بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال الله تبارك وتعالى: وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. وقال النبي صلى الله تعالى عليه وسلم: إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين. أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم. ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. دوٚپمَس، چھَس کران آواز درست، سُہ گوٚو نٮ۪بر۔ اگر پانے تَگی، پانے کَرُس۔ قرآنِ مجیدٕکۍ زٕ آیے کریم کٔرۍ مےٚ تۄہہِ برونٛٹھ کَنہِ تِلاوت۔ اکھ آیے کریم چھُ 14مہِ سپارِ ہٕنٛدِس گۄڈٕنِکِس صفس منٛز۔ صاف کَرُس آواز، صاف پہن، ژٕ کٔرٕتھ کم اَتھ آواز۔ سورہ ہجرُک نٔیِم آیے کریم۔ بیٛاکھ آیے کریم پوٚر مےٚ تۄہہِ برونٛٹھ کَنہِ، سورہ فرقانُک 30ہِم آیے کریم۔ یہِ چھُ 19مہِ سپارِ ہٕنٛدِس گۄڈٕنِکِس صفس منٛز۔ یاد تھاوُن گژھِ وۄنۍ سہل تہٕ آسان۔ اکھ چھُ 14مہِ سپارِ ہٕنٛدِس گۄڈٕنِکِس صفس منٛز، بیٛاکھ چھُ 19مہِ سپارِ ہٕنٛدِس گۄڈٕنِکِس صفس منٛز۔ گۄڈٕنیُک آیے کریم چھُ زیادٕ مشہوٗر، اَمہِ موٗجوٗب کہِ ییٚلہِ تہِ کُنہِ جایہِ جلسے دستار بندی چھُ آسان، حافظ کلام اللہن چھُ آسان دستار بندی کرٕنۍ، بینرن پٮ۪ٹھ چھُ آسان یِہوٚے آیے کریم لیکھِتھ۔ لہذا چھُ زیادٕ ذہنس منٛز یہِ آیے کریم۔ دوٚیِم آیے کریم، سُہ چھُنہٕ عموٗماً بینرس پٮ۪ٹھ لیکھِتھ آسان کینٛہہ، سُہ چھُ 19مہِ سپارِ اندر۔ بہرحال، یِم زٕ آیے کریم کیازِ کٔرۍ مےٚ تلاوت؟ یِمن دۄشوٕنی آیے کریمن منٛز چھُ قرآنِ مجیدُک تذکرٕ۔ حدیث مبارک پوٚر مےٚ، تَتھ منٛز تہِ چھُ قرآنِ پاکُک تذکرٕ۔ چوٗنٛکہِ مجلس چھِ وٕنکِس قرآنِ پاک کِس نسبتس پٮ۪ٹھ منعقد آمٕژ کرنہٕ۔ اگر حجٕچ تربیت آسہِ ہے، تیٚلہِ کرہاو حجٕکۍ آیے کریم بیان۔ اگر زکوٰتس پٮ۪ٹھ آسہِ ہے بیان کرُن، تیٚلہِ پرہاو زکوٰتچہِ آیتہٕ۔ مگر چوٗنٛکہِ وٕنکِس چھِ یہِ مجلسٕے آمٕژ کرنہٕ أتھۍ پٮ۪ٹھ منعقد کہِ یِمو عزیٖزو قرآنِ پاک سپدومُت چھُ، مکمل چھُکھ کوٚرمُت زبٲنی یاد، تِمن چھِ حوصلہ افزٲیی کرٕنۍ، تِمن گنٛڈو دستار۔ لہذا أتھۍ مناسبتس پٮ۪ٹھ پٔرۍ مےٚ یِم زٕ آیے کریم۔ اکثر بیشتر چھِ یِمے زٕ آیے کریم یا اکھ آیے کریم یِوان پرنہٕ۔ پتہٕ کیٛاہ ترٛایہِ اللہ تعالیٰ ذہنس منٛز مبلغس، مقررس، یہِ پروردگار تٔمِس ذہنس منٛز ترٛایہِ، تی سُہ لُکن برونٛٹھ کنہِ بیان کران۔ دیٖنٕچ کانٛہہ تہِ کتھ ییٖتن بیان کرنہٕ، تمِچ چھےٚ ضروٗرت۔ یُس یہِ گۄڈٕنیُک آیے کریم چھُ، اتھ منٛز چھُ دۄن چیٖزن ہُنٛد بیان۔ کٔژن ہُنٛد؟ دۄن چیٖزن ہُنٛد بیان۔ نمبر 1 چھُ اتھ منٛز اللہ تعالیٰ تمام دُنیہکٮ۪ن لوٗکن بالعموم اور عربکٮ۪ن لوٗکن، یِم تمہِ ساتہٕ موٗجوٗد ٲسۍ، بالخصوٗص، تِمن فرماوان کہِ عربٕکیو لوٗکو، یُس یہِ کلامِ پاک تۄہہِ برونٛٹھ کنہِ بوزناوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ چھُو فرماوان، یہِ چھُنہٕ میون کلام کینٛہہ، یہِ ہسا چھُ کلام رب العالمین سُنٛد۔ تُہۍ کیٛازِ چھِو نہٕ یہِ مانان؟ تُہۍ مٲنِو یہِ، یہِ نہ حظ چھُنہٕ أمۍ سُنٛد کلام کینٛہہ۔ چوٗنٛکہِ تِم ٲسۍ نہٕ رسالت ماننہٕ خٲطرٕ تیارٕے، یعنی تِم ٲسۍ نہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم رسول ماننہٕ خٲطرٕ تیار کِہیٖنۍ۔ دَپان ٲسۍ، اگر ہسا اللہ تعالیٰ ہس رسول بنٲیِتھ اوس سوزُن، سُہ گوٚژھ مالدار آسُن۔ کیٛاہ گوٚژھ آسُن؟ مالدار۔ وقالوا لولا نزل هذا القرآن على رجل من القريتين عظيم۔ دوٚپُکھ، اللہ تعالیٰ ہن کیٛازِ کوٚر نہٕ تیٚلہِ نٲزِل یہِ قرآنِ مجیٖد یِمو بٔستِیو دۄیو منٛز، مکہ تہٕ طائف؟ اتھ منٛز چھِ بٔڑۍ بٔڑۍ مالدار، یِمن مال و دولت چھُ، خبر کۭتیاہ تیٖر چھِکھ، ژھاوٕلۍ چھِکھ، اوٗنٹ چھِکھ، گُرۍ چھِکھ، گُپن چھِکھ، مال و دولت چھُکھ۔ اور طائف والٮ۪ن چھُ زٔمیٖن و زِراعت۔ یِمو منٛز کیٛازِ اوٚنُکھ نہٕ کانٛہہ بوٚڑ مۄہنیوا، سُہ کوٚرُکھ اَمہِ خٲطرٕ مُنتخب؟ کیٛازِ یُس اِنسان کھڑٕ پٲنٛچ تہِ آسہِ تہٕ مالدار تہِ آسہِ، تُہُنٛد چھُ چلان زیادَے پَہَن۔ لُکھ چھِ تُہُنٛد مانان، تٔمِس چھُ آسان نوکر چاکر تہِ، غلام تہِ، اکھ بوٚڑ مجمع چھُ تٔمِس آسان ویسے پَنُن، اثر رسوخ تہِ چھُس آسان۔ تٔمِس گژھِ یہِ کٲم کرٕنۍ سہل تہٕ آسان۔ سُہ کیٛازِ بنووُکھ نہٕ؟ یہِ کیٛازِ بنووُکھ؟ یہِ چھُ غریٖب تہِ، بیٚیہِ چھُ یتیٖم تہِ روٗدمُت۔ یِمو چھُنہٕ پوٚرمُت تہِ کٲنٛسہِ نِش کِہیٖنۍ۔ رۄبَن فرموو، "أهم يقسمون رحمة ربك؟" اچھا، مےٚ چھا پنٕنۍ رحمت کٔرمٕژ یِمنٕے حوالہٕ؟ ہو لوٗکو، تُہۍ بٲگرٲیِو۔ "نحن قسمنا بينهم معيشتهم۔" اللہ تعالیٰ فرماوان، یِمن چھُس ژوٚٹ دِوان بہٕ، ژوٚٹ دِوان۔ ژوٚٹ تہِ چھَنہٕ یِمن پننٮ۪ن اَتھن منٛز کینٛہہ، تہٕ رحمت کیٛاہ بٲگراوٕنۍ میٲنۍ؟ یِمن کیٛاہ پتہ چھُ رحمتاً للعالمین کُس چھُ بناوُن؟ دِتُکھ تِہنٛدِس سوالس جواب۔ "ويقول الذين كفروا لست مرسلا۔" تِم ٲسۍ دَپان، تُہۍ چھِو نہٕ مُرسل کینٛہہ۔ رۄبَس قسم ہٲے ہٲے فرماوان، تُہۍ چھِو مُرسل۔ مُرسل گوٚو خۄداے سُنٛد سوٗزمُت۔ یاسین والقرآن الحکیم۔ اے ٹاٹھہِ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، قسم چھُم حکمت والہِ قرآنُک، انک لمن المرسلین، بے شک تہٕ پٔزۍ پٲٹھۍ تُہۍ چھِو مرسلو منٛز۔ کٕمو منٛز؟ علی صراط مستقیم، تُہۍ چھِو سیٚزِ وَتہِ پٮ۪ٹھ۔ یِم چھِ ڈٔلمٕتۍ پانہٕ، یِم چھِ تۄہہِ دَپان نعوذ باللہ، مطلب تُہۍ چھِو ڈٔلِتھ۔ تنزیل العزیز الرحیم۔ یہِ نہ حظ چھُنہٕ کلام تُہُنٛد کینٛہہ، یہِ چھُ کوٚرمُت نٲزِل تٔمۍ پروردگار یُس عزیٖز چھُ، غلبہٕ وول چھُ، طاقتہٕ وول چھُ، قۄدرت وول چھُ، کینٛہہ تہِ ہیٚکہِ کٔرِتھ۔ مگر رحیٖم، رحم تہِ چھُ کران، مہربان تہِ چھُ، معاف تہِ کران۔ بندن پرٛاران واریاہس کالس، وٕچھو یہِ یا واپس کِنہٕ نہٕ۔ واریاہن لُکن چھُ دھوکہٕ لگان کُنہِ ساتہٕ۔ ییٚمہِ ساتہٕ تِم بوزان چھِ بے نمٲزِس لگہِ یہِ سزا، مثلاً بے برکتی گژھٮ۪س، دکن تہٕ دولن لگہِ، مُصیٖبتن منٛز یی ہٮ۪نہٕ، مگر تٔمِس چھُنہٕ گژھان کِہیٖنۍ واریاہس کالس۔ سُہ چھُ أنٛدٕرۍ کِنۍ دپان، مےٚ گوٚو نہٕ کِہیٖنۍ، مےٚ گوٚو نہٕ کِہیٖنۍ۔ اکھ اِنسان چھُ حرام کھٮ۪وان، اتھ پٮ۪ٹھ چھُ وعیٖد، أمِس گوٚو نہٕ کِہیٖنۍ۔ یہِ چھُ سونٛچان، مےٚ گژھِ نہٕ کِہیٖنۍ۔ یُس یہِ اِنسان نافرمٲنی کٔرِتھ پتہٕ وَنہِ، مےٚ چھُنہٕ کِہیٖنۍ گژھان، دَپان، یہِ اوس ابو جہل وَنان۔ کُس؟ ابو جہل۔ ابو جہل اوس دَپان، اے محمد صلی اللہ علیہ وسلم، اگر ژٕ پٔزۍ یور نبی آسہِ ہٮ۪کھ، اور ابو جہل چھُنہٕ چٲنِس رسالتس مانان کِہیٖنۍ، ژےٚ چھُے نہٕ نبی مانان سُہ کِہیٖنۍ، چون عقیٖدٕ چھُنہٕ تسلیٖم کران سُہ کِہیٖنۍ، بلکہِ یُس ژےٚ قرآن پاک نٲزِل چھُے گژھان، سُہ چھُنہٕ اتھ تہِ مانان کِہیٖنۍ۔ اذا تتلی علیہ آیاتنا قال اساطیر الاولین۔ ییٚلہِ تٔمِس برونٛٹھ کنہِ ٲسۍ یِوان واقعات بیان کرنہٕ قرآنِ پاکٕکۍ، دپان اوس، یِم چھِ پرٛانٮ۪ن ہٕنٛز دٔلیٖلہٕ، تہٕ گُستٲخی تہِ اوس کران۔ سُہ اوس دپان، اے محمد صلی اللہ علیہ وسلم، اگر ژٕ پٔزۍ یور نبی آسہِ ہٮ۪کھ، مےٚ کیٛازِ چھُنہٕ سزا دِوان چون رۄب؟ مےٚ کیٛازِ چھُنہٕ ژٕ پکڑ کران؟ صحابہٕ صٲب ٲسۍ دپان، یا اللہ، ابو جہلس دِ سزا۔ کیٛاہ دِس؟ سزا۔ آ، سزا شوٗبٮ۪س نا؟ مُجرِم اوس۔ اللہ تعالیٰ ہن فرمووُکھ کہِ، "وَأُمْلِي لَهُمْ إِنَّ كَيْدِي مَتِينٌ۔" صحابہٕ صٲبو، بہٕ چھُس نہٕ جلدی کران کینٛہہ۔ تُہۍ تہِ مہٕ کٔرِو جلدی کینٛہہ۔ تُہۍ مہٕ مٔنٛگِو جلدی سزا کینٛہہ۔ ڈیٖل دِمہوس، موقعہٕ دِمہوس۔ اگر واپس آو، نورٌ علیٰ نور۔ ییٚلہِ واپس یی نہٕ، تور فِکرِ یی نہٕ واپس کِہیٖنۍ، تیٚلہِ دِمہوس سزا 100 سُنار کی، ایک لوہار کی۔ 14 ؤرین پرٛاریو اللہ تعالیٰ ابو جہلس۔ کٔژن ؤرین؟ 14 ؤرین۔ کٔژ؟ 14 ؤرین۔ دُنیہُک کانٛہہ بادشاہ پرٛارِ مُجرمس 14 ؤرین؟ 14 گٲنٛٹن پرٛارٮ۪س نہٕ۔ دَپٮ۪کھ، فوراً کٔرِوُن بنٛد، بٔرِوُن حوالات۔ وۄنۍ سا کِنہٕ نہٕ؟ یہِ گوٚو رۄب۔ یہِ گوٚو رۄب۔ تِمن 14 ؤرین دیُتنس نہٕ سزا کِہیٖنۍ۔ رِزق گژھٮ۪س کم، نۄقصان گژھٮ۪س، کانٛہہ پُٹھٕ بٮ۪مٲرۍ پیٚیَس، بالکل نہٕ کِہیٖنۍ۔ ییٖتِس کالس اتھ سرکشی منٛز سُہ برونٛٹھ گوٚو۔ الحمدللہ۔ پانے فرمو رسول اللہ صلی اللہ علیہ وسلم، ابو جہل چھُ میانہِ اُمتُک فرعون۔ میانہِ اُمتُک فرعون۔ مطلب، 14 وُہٕرۍ لوٚگُس سزا۔ کۭتۍ کٲلۍ؟ 14 وُہٕرۍ۔ بدرس منٛز گوٚو تتہِ قتل، پتہٕ ترٛووُکھ بدرٕ کِس کیٖرِس منٛز۔ ییٚتٮ۪ن مسجد شریف، مسجد عریش، تٔتۍ سُہ قبلہٕ سایڈٕ سُہ کیوٗر از تہِ۔ بیٚیہِ تہِ ترٛایَکھ کینٛہہ لاشہٕ۔ ترٛٮ۪ن دۄہن کوٚر تتہِ قیام رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیہِ دۄہہِ نیوٗکھ پتہٕ واپس مدینہ طیبہ تشریف، 150 کلوٗمیٹر دوٗر تتہِ پٮ۪ٹھ، بدرٕ پٮ۪ٹھ۔ مگر نیرنہٕ برونٛٹھ آے اتھ کیٖرِس پٮ۪ٹھ۔ اتہِ کوٚرُکھ آلو یِمن، ابو جہلس کوٚرُکھ آلو، باقین لاشن کوٚرُکھ آلو۔ تِہِنٛدۍ ناو ہٮ۪تھ، اے ابو جہل، وٕچھتا ژےٚ وۄنۍ، یہِ بہٕ ونان اوسُس، تیٚلہِ درٛاوا پوٚز کِنہٕ نہٕ؟ بہٕ چھُسا خۄداے سُنٛد نبی کِنہٕ نہٕ؟ مٔرِتھ چھا دُبارٕ زِندٕ گژھُن کِنہٕ نہٕ؟ بیٛاکھ عالم چھا کِنہٕ نہٕ؟ جنت تہٕ جہنم چھا کِنہٕ نہٕ؟ وغیرہ ذالک۔ حضرت عمر فاروق چھُ سۭتۍ رضی اللہ تعالیٰ عنہ۔ تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، تُہۍ کس چھِو ونان؟ یِمے موٗدمٕتۍ چھِ، یِم کیٛاہ بوزن؟ فرموس، یابن الخطاب، اے خطاب سٕنٛدِ صاحبزادٕ، یِتھ کٲٹھۍ ژٕ میون کلام بوزان چھُکھ، سمجھان چھُکھ، یِتھے کٲٹھۍ بوٗز یِمو میون کلام تہٕ سمجھُکھ تہِ۔ مگر یِم ہیٚکن نہٕ جواب دِتھ کِہیٖنۍ، یِم چھِ عذابس منٛز گرفتار۔ کتھ منٛز؟ عذابس منٛز۔ سیوٚدُے کتھ، اگر کٲنٛسہِ دندس دود آسہِ، پتہٕ پرٛژھو تٔمِس، کینٛہہ چھُ از کتھ کران؟ أکسٕے دندس چھُس دود، اگر 32 دندن اوسُس، تیٚلہِ کرِ ہا کتھ؟ اگر خۄدا بچٲیِن کلہٕ پٮ۪ٹھ کھۄرن تام تٔمِس سٲرسٕے پانس دگ آسہِ، سُہ کیٛاہ کتھ کرِ؟ اور چوٗنٛکہِ یِم چھِ برزخ کِس نارس منٛز، کتھ منٛز؟ برزخ کِس نارس۔ یِم ہیٚکن نہٕ کلام کٔرِتھ کینٛہہ۔ یُس انسان مرِ، آبس منٛز پھٔٹتن، ہارٹ اٹیک گٔژھتنس، کُنہِ حٲدثس منٛز ٹُکڑٕ گٔژھتنس، غرضے کہِ کُنہِ تہِ اعتبار مٔرتن سُہ، یا گرِ مٔرتن بسترس پٮ۪ٹھ، سٲری چھِ برزخس منٛز گژھان۔ کتھ منٛز؟ برزخس۔ یہِ چھُ قرآن پاکس منٛز، وَمِن وَرَائِهِمْ بَرْزَخٌ۔ یہِ چھُ اکھ عالم اکھ الگ۔ نہ چھُ سُہ عالمِ دُنیا، نہ چھُ سُہ عالمِ آخرت۔ برزخ چھُ اکھ عالم اکھ۔ تٔتھۍ برزخس چھِ زٕ حصہٕ۔ کٔژ؟ زٕ حصہٕ۔ علیین، سجین۔ علیین چھُ تتھ تھزرس ہیٚرِ، سجین چھُس بۄنہٕ۔ تہٕ یِم تہِ لُکھ نافرمان مرن، خۄدا دِیِن نجات، کفار، نافرمان، یِم سٲری، یِم چھِ روزان بٔنمِس حصس منٛز، سجینس منٛز۔ کتھ منٛز؟ یہِ چھُ قرآن پاکس منٛز، کلا ان کتاب الفجار لفی سجین وما ادراک ما سجین۔ اور یِم نیکوکار آسن، یِمن خاتمہٕ ایٖمانس پٮ۪ٹھ گژھِ، صالح آسن، تِہنٛدۍ ارواح روزن علیینس منٛز۔ یہِ تہِ چھُ برزخُے حصہٕ، مگر ہیٚرِم حصہٕ۔ بٔنِم حصہٕ یُس چھُ، تتھ چھِ حدیث پاکس منٛز تشریح، تتہِ چھِ انہِ گٔٹ۔ کیٛاہ چھِ؟ تتہِ چھِ انہِ گٔٹ، تتہِ چھِ برزخُک نار، تتھ چھُ جہنم پٮ۪ٹھے دُہ تور یِوان وغیرہ۔ تتھ منٛز تِم ارواح، تِم چھِ عذابس منٛز۔ کتھ منٛز؟ یُس ہیٚرِم حصہٕ چھُ علیین، چھُ واریاہ تھزرس، تتہِ چھُ آرام راحت۔ یہِ سورُے فرمو مختصر الفاظن منٛز رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ تِم ٲسۍ عام کتھ فرماوان تاکہِ سارنٕے ترِ سیوٚد فکرِ۔ فرموکھ، القبر روضة من رياض الجنة أو حفرة من حفرات النيران۔ میانیو صحابہٕ صٲبو، قبر چھو جنتہٕ کیو باغو منٛز اکھ باغ اکھ، نتہٕ چھو جہنم کیو کھۄڑو منٛز اکھ کھۄڑ اکھ۔ توٚر فکرِ کہِ ییٚلہِ قبرستان چھُ اکے، قبرستان چھُ، أتھۍ منٛز چھِ سٲری دفن، بے نمٲزۍ تہِ چھِ أتھۍ منٛز تہٕ نمٲزۍ تہِ چھِ أتھۍ منٛز، نیکوکار تہِ چھِ أتھۍ منٛز تہٕ چرسی تہٕ شرٲبۍ تہِ چھُ۔ بظٲہِر گژھِ آسٕنۍ سٲری أکسٕے منٛز، چاہے جنتس آسن یا جہنم۔ فرمووُکھ نہ، قبر چھِ یِمن اکے، قبرستان چھِ یِمن اکے، مگر معاملہٕ چھُ یِمن سۭتۍ الگ الگ گژھان۔ اور یِہنٛدۍ روح چھِنہٕ سٲری أکسٕے جایہِ، اکھ چھُ ہیٚرِ، بیٛاکھ چھُ بۄنہٕ۔ حضرت شیخ العالم رحمتہ اللہ کوٚر تتھ کٲشُر ترجمہٕ، کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ شاہ۔ گوٚو، اڑٮ۪ن چھِ قبر، سۄ چھِ جنت، تتھ چھِ پوشٕے پوش، تتھ چھُ خۄشبوٗ، تتھ چھُس آرام، تتھ چھُس راحت، تتھ چھُس عزت۔ دپان، ییٚتی بیٚہما، اورٕ یورٕ گژھٕ ہا نہٕ کُن۔ کینٛژن قبر چھِ سیاہ شاہ، سیاہ انہِ گٔٹ، کیٛازِ جہنمُک نار چھُ کرٛہُن، یہِ چھُ رٮ۪وایتس منٛز۔ بہرحال فرمووُکھ، یُس تہِ مَرِ، سُہ چھُ گژھان کتھ؟ برزخ کِس نارس منٛز۔ وۄنۍ اگر اکھ انسان دپہِ ہے، اکھ شخص چھُ قبرستانس منٛز، أمِس چھُ لرِ أتی بیٛاکھ، تہٕ ہُہ کِتھ کٲٹھۍ آسہِ جہنمس منٛز، یہِ آسہِ جنتس منٛز؟ ہُمِس کِتھ کٲٹھۍ آسہِ قبر جنتہٕ کیو باغو منٛز اکھ باغ، جہنم کیو کھۄڑو منٛز اکھ؟ الحمدللہ۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو۔ اسہِ سمجھ ییٖتن یا؟ ہاں، اگر سمجھنٕچ کوٗشِش کرو، ہٮ۪کو سمجھِتھ۔ تِکیٛازِ سُہ عذاب چھُنہٕ ظٲہری آسان کینٛہہ۔ کیٛاہ؟ ظٲہری چھُ ہُمِس میتس تہِ ٹھیٖکھٕے، یہِ میت تہِ چھِ، مگر تٔمِس روحس چھُ عذاب۔ زٕ نفر چھِ شٔنگِتھ اسہِ برونٛٹھ کنہِ۔ یِمن ٲس بۄچھِ لٔجمٕژ۔ دوٚپُکھ، ہے، أسۍ کرو کٲم، ییٖتِس کالس بتہٕ میوٚنٛڈ گژھِ تیار، تیٖتِس کالس ترٛاوو أسۍ لر یوکُن۔ یِمن پیٚیہِ دۄشوٕنی نِندٕر، تھٔکمٕتۍ ٲسۍ نا، یِم چھِ کھرٛۄکھ کڑان۔ کیٛاہ چھِ؟ اکے کمل چھکھ دۄشوٕنی ترٲومٕژ پٮ۪ٹھ تہٕ کٔرِو تانۍ آرام تہٕ أسۍ بناوو چاے تیٖتِس کالس۔ یِم چھِ خواب وٕچھان۔ کیٛاہ چھِ وٕچھان؟ اکھ چھُ خواب وٕچھان، یہِ چھُ خانہ کعبس طواف کران۔ کیٛاہ کران؟ یہِ چھُ دعا منٛگان تتہِ۔ یہِ چھُ بس گوٚمُت چھُ محو أتھۍ سۭتۍ۔ یہِ چھُ خواب وٕچھان۔ بیٛاکھ چھُ خواب وٕچھان، تٔمِس اوس سٕہہ لاران پتہٕ۔ کیٛاہ؟ سُہ اوس بٹھٮ۪ن ڈُلہٕ گژھان۔ تٔمِس ٲس پھٮ۪م کھٔژمٕژ۔ اور سُہ اوس بچاونٕچ پننِس پانس کوٗشِش کران۔ چپٕنۍ تہِ پیٚیَس خبر کتہِ، بوٗٹہٕ روٚستُے، پھٮ۪م چھَس کھٔژمٕژ، ڈُلہٕ گوٚو، زخمی گوٚو۔ وۄنۍ ییٚمہِ ساتہٕ بتہٕ گوٚو تیار، چاے گٔے تیار، اَسہِ کٔرۍ یِم دۄشوے آل ہُشار کٔرۍ، کیٛاہ کٔرۍ؟ کوٚرُکھ، ہو وۄتھٕ، بتہٕ کھیوٚو۔ اکھ ییٚلہِ ووٚتھ، سُہ اوس خۄش۔ کیٛاہ اوس؟ دوٚپنَس، ہاے افسوس کی بات، ژےٚ کیٛازِ کوٚرتھس بہٕ ہُشار؟ دوٚپنَس، کیٛاہ نہٕ تہٕ، بہٕ اوسُس روضہ پاکس پٮ۪ٹھ سلام عرض کران۔ ژےٚ اوس یہِ اَمے ساتہٕ مےٚ آلو کوٚرمُت، ہاے افسوس کی بات۔ یۄس کٲلۍ کیٛاہ بہٕ ہیژو مےٚ خواب وٕچھُن، تہٕ ژےٚ کوٚرتھس بہٕ ہُشار اَمے ساتہٕ۔ بیٛاکھ ییٚلہِ گوٚو ہُشار، سُہ چھُ دِوان دٔچھُن کھووُر نظرٕ، اما بہٕ کتہِ چھُس، کیٛاہ؟ أتی ییٚلہِ وٕچھُن نہ، بہٕ اوسُس خواب وٕچھان، گوٚو خۄش۔ کیٛازِ؟ دوٚپُن، بہٕ اوسُس خوابٕے وٕچھان، خوابَس منٛز أمِس سٕہہ لاران ہاپُت لاران پَتہٕ۔ أمِس پھٮ۪م کھٔژمٕژ۔ کیٛاہ؟ أمِس چھُ باسان دَگ یَپٲرۍ یِمَن پھیٚکٮ۪ن تہِ۔ یہِ چھُنہ ڈُلہٕ گوٚمُت بَویرو کۄٹھٮ۪ن تہِ۔ دوستو، یِم اَتٮ۪ن ہُشار ٲسۍ، نہ آو تِمن خانہ کعبہ بوزنہٕ، نہ آو تِمن مدینہ پاک بوزنہٕ، چھا نہ آے تِمن تِم تَتِکۍ لُکھ بوزنہٕ، نہ آکھ سٕہہ بوزنہٕ۔ مگر یِمو یہِ دۄشوِیو خواب ووٚن، یہِ اوس نہٕ پوٚز دۄشوٕنی ہُنٛد۔ اَسہِ ییٚلہِ نہٕ سٕہن بوزنہٕ آے تہٕ قبرِ ہُنٛد جنت تہٕ جہنم کَتہِ تَرِ فِکرِ اَسہِ؟ بہرحال فرمووُکھ، یِم دِہن جواب، مگر یِم چھِ وٕنکیٚس برزخ کِس عذابس منٛز۔ کتھ منٛز؟ برزخ کِس عذاب۔ برزخ کِس عذاب چھُ یِمن گژھان وٕنکیٚس۔ بیٚیہِ کیٛازِ ٲسۍ نہٕ تِم مانان نبی؟ امہِ موٗجوٗب تِم ٲسۍ دپان، نبوت ہسا چھُ بوٚڑ منصب اکھ۔ اگر یِم نبی آسہِ ہن، لۄکچہِ لۄکچہِ کامہِ کرِ ہن نہٕ پانے کینٛہہ۔ لۄکچہِ لۄکچہِ کامہِ کرنُک معنی کیٛاہ گوٚو؟ یُس بادشاہ آسہِ، بادشاہ چھُنہٕ پانہٕ بازر گژھان کینٛہہ۔ کیٛاہ؟ بادشاہ چھُنہٕ بازر گژھان کینٛہہ۔ کِنہٕ گژھِ؟ نہ، یُس خۄجہِ آسہِ، سُہ گژھِ ہا بازر، پتہٕ أنہِ تتہِ ٲٹھ ٹھیلہٕ نکھس پٮ۪ٹھ، توتہِ نہٕ اوٚنُن نہٕ۔ تٔمِس باسہِ توہیٖن۔ کیٛاہ باسٮ۪س؟ توہیٖن۔ پانس۔ تِمن اوس ذہنس منٛز، یُس نبی آسہِ، سُہ تہِ آسہِ آسان بِہِتھ أکِس جایہِ، پتہٕ یِن أڑۍ آسن تِمن یپٲرۍ مۄٹھ دِوان نرٮ۪ن، أڑۍ آسن کھۄرن دِوان مۄٹھ، سُہ آسہِ کران وہ کرو اور۔ تِمن اوس نہٕ یہِ تصورس منٛزٕے سید القوم خادمہم۔ تِم ٲسۍ وٕچھان، رسول پاک صٲب چھُ پانے گژھان بازر، تتہِ انان سامان۔ کیٛاہ انان؟ سامان۔ سودا انان تتہِ۔ پننُے یوت نہٕ کینٛہہ، یِم چھِ انان لُکہٕ ہُنٛد تہِ۔ بلکہِ اگر یِم چھِ سڑکہِ وٕچھان کٲنٛسہِ اِنسانس، أمِس چھِ زِنۍ بور پھیٚکٮ۪ن پٮ۪ٹھ یا بیٚیہِ کانٛہہ بُہٕرۍ چھَس، اور باسیو یہِ چھُ ناتوان، کیٛاہ چھُ؟ تھوڑا کمزور چھُ، گرم تہِ چھُ۔ یہِ صاحب چھُ تٔمِس نِش گژھان، دَپان چھُ، "یہِ تُلے بہٕ، یہِ تُلے۔" یہِ چھُ تٔمِس یہِ بور تُلان، واتناوان چھُ تُہُنٛد گرٕ۔ تہٕ اَکہِ طرفہٕ چھُ وَنان، بہٕ ہسا چھُس نبی، نبیَن ہُنٛد سردار، مےٚ چھُ وحی گژھان نٲزِل، جبریٖل چھُ یِوان مےٚ نِش، بہٕ ہسا چھُس ملٲیِک تہِ وٕچھان، بہٕ ہسا چھُس ستن آسمانن تام چھِ میٲنۍ نظر گژھان۔ اَتہِ کٮ۪ن چھُ أمِس یوٗتاہ تھوٚد منصب، دوٚیمٮ۪ن چھُ کٲم کران غلامن ہٕنٛدۍ پٲٹھۍ۔ کٕہٕنٛدۍ پٲٹھۍ؟ غلامن۔ یہِ نسا چھُنہٕ تران اَسہِ فِکرِ کِہیٖنۍ۔ وقالوا ما لهذا الرسول يأكل الطعام ويمشي في الأسواق۔ بازر تہِ چھُ گژھان اور بیٚیہِ چھُ طعام تہِ کران۔ تِمن اوس ذہنس منٛز، یُس خۄداے سُنٛد نبی آسہِ، سُہ آسہِ نہٕ کھٮ۪وان چٮ۪وان کِہیٖنۍ۔ اللہ تعالیٰ اوس یِہنٛدٮ۪ن اعتراضن جواب دِوان کہِ یِمن برونٛٹھ یِم نبی دُنیاہس ٲے، تِم تہِ ٲسۍ طعام کران، تِم تہِ ٲسۍ ژوٚٹ کھٮ۪وان، تِم تہِ ٲسۍ بازر گژھان، تِمن تہِ اوس اہل و عیال۔ لہذا ٲسۍ نہٕ یِم نبوت تسلیٖم کران کینٛہہ۔ یِم ٲسۍ نہٕ مانان، یہِ چھُ خۄداے سُنٛد کلام۔ بہرحال، مگر اکھ وقت ووت پتہٕ، یِمن سارنٕے پیوٚو تسلیٖم کرُن، یہِ ہسا چھُ خۄداے سُنٛد کلام۔ تتھ برونٛٹھ کنہِ ترٛٲے تِمو ہتھیار۔ سٮ۪ٹھاہ کوٗشِش کرییکھ، أسۍ کرہاو اتھ کلامس مقابل، ہیوٚکُکھ نہٕ کٔرِتھ کینٛہہ۔ بہرحال، تمہِ زمانہٕ مون ساروٕے لُکو، یہِ چھُ خۄداے سُنٛد کلام۔ یُس یہِ چیلنج اوس، اگر نہٕ تُہۍ یہِ مانان چھِو خۄداے سُنٛد کلام، أنِو تُہۍ تہِ یُتھُے کلام بنٲیِتھ۔ یہِ چھُ آز تہِ۔ کیٛاہ چھُ؟ اچھا، آز کس؟ سارنٕے دُنہِکٮ۪ن لُکن۔ وَإِن كُنتُمْ فِي رَيْبٍ مِّمَّا نَزَّلْنَا عَلَىٰ عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ وَادْعُوا شُهَدَاءَكُم مِّن دُونِ اللَّهِ إِن كُنتُمْ صَادِقِينَ۔ آز تہِ مون پوٗرٕ دُنیاہن، یہِ ہسا چھُ خۄداے سُنٛد کلام۔ ساینس دانو کٕمو؟ تِمو کوٚر تسلیٖم۔ پران چھُ اکھ اکھ کلمہٕ، پران چھُ اکھ اکھ کلمہٕ۔ کینٛہہ کال پوٚر أکۍ بٔڑۍ ساینس دانن کلمہٕ، تٔمِس اوس ناو مُک برایڈ۔ کیٛاہ؟ وۄنۍ چھُس ناو عبدالرحمان حض۔ کیٛاہ چھُس؟ عبدالرحمان۔ آ، سفید ریشہِ مُبارکان چھَن تھٲومٕژ، زبردست، اللہ، واریاہ مُتقی پرہیزگار۔ بیٛاکھ اوس تٔمۍ کینٛہہ ؤری برونٛٹھ کِتھ مور، تٔمۍ تہِ اوٚن ایمان۔ یِم کیٛازِ چھِ ایمان اَنان؟ یِم چھِ قرآنِ پاکُک مُطالعہ کران۔ ساینس چہِ روشنی منٛز۔ کیٛاہ؟ تٲریٖخ چہِ روشنی منٛز نہٕ کینٛہہ۔ کیٛاہ اتھ منٛز آسہِ تٲریٖخی واقعہ لیکھِتھ فرعون سُنٛد، قارون سُنٛد، نمروٗد سُنٛد؟ نہ، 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 نہ۔ تتھ روشنی منٛز چھِنہٕ یِم مُطالعہ کران۔ کیٛازِ اگر یِمن دپو قرآنِ پاکس منٛز چھُ فرعون سُنٛد واقعہ لیکھِتھ اور مصرُک واقعہ لیکھِتھ، قارون سُنٛد، تِم دپن یہِ چھُ تٲریٖخی واقعہ، امہِ سۭتۍ کیٛاہ گژھِ؟ تِم دَپن، مصرٕچہِ تاریٖخس منٛز چھُ اَمہِ کھۄتہٕ زیادٕ تفصیٖل، ہیٚکن نہ ؤنِتھ؟ مگر ییٚلہِ تِم ساینسی روشنی منٛز قرآنِ پاکُک مطالعہ کرن، تِہُنٛد دِل چھُ گوٲہی دِوان، یہِ ہسا چھُ خۄداے سُنٛد کلام۔ چنانچہ اکھ ساینس دان چھُ پانے ونان، ییٚلہِ تٔمۍ کلمہٕ پوٚر، سُہ چھُ ونان، مےٚ ہسا اوس پننہِ جایہِ خیال، یہِ قرآنِ مجیٖد چھُ محمد صلی اللہ علیہ وسلم پانے لیکھنومُت۔ لیوٚکھمُت نہٕ کینٛہہ، پانے لیکھنومُت، کیازِ تِم ٲسۍ نہٕ پانہٕ لیکھان کِہیٖنۍ۔ ولا تخطه بيمينك إذا لارتاب المبطلون۔ منٛزٕ گوٚو کینٛہہ کال، سُہ چھُ ونان، بہٕ چھُس گوٲہی دِوان، میون دِل چھُ گوٲہی دِوان، یہِ چھُ خۄداے سُنٛد کلام۔ یہِ چھُنہٕ أمِس صاحبہٕ سُنٛد پنُن کلام کینٛہہ۔ پتہٕ چھُ تِم آیتہٕ بیان کران، تِمو منٛز ونہٕ بہٕ زٕ ترٛےٚ آیتہٕ، انداز ہیوٗ لگہِ کہِ قرآنِ پاکٕچ شان کیٛاہ چھُ۔ اکھ آیت چھُ کوٹ کران سورہ انبیاہٕچ۔ کمِچ؟ سورہ انبیاء۔ سورہ انبیاء۔ اتھ منٛز چھُ اللہ تعالیٰ فرماوان، أولم ير الذين كفروا أن السماوات والأرض كانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي أفلا يؤمنون۔ یہِ چھِ اکھ آیت۔ امیُک لفظی ترجمہٕ کیٛاہ گوٚو؟ امیُک لفظی ترجمہٕ چھُ اللہ تعالیٰ فرماوان، کیٛاہ انکار کرن والیو کوٚر نا غور؟ قرآنِ مجیدس انکار کرن والیو کوٚر نا اتھ کتھِ پٮ۪ٹھ کہِ آسمان زٔمیٖن اوس اِکوٹے، یہِ اوس کُنُے، یہِ اوس، امیُک مادٕ اوس اکے، اِکوٹے اوس۔ یِتھ کٲٹھۍ سُہ پیڑٕ، یۄس یہِ کاندُر چھُ سُہ صُبحٲے خمیٖر أڑراوان، پتہٕ چھُ تَمے منٛز اکھ اکھ تھپھا تُلان تہٕ أڑِس بناوان چھُ ٲبۍ ژۄچہِ، أڑِس بناوان چھُ گِردٕ، پتہٕ چھُ دُپہرس بناوان ژۄچہِ وٲلۍ، پتہٕ تَمہِ منٛز أڑ ہنا کڑان، تتھ بناوان تِم کُلچہِ۔ مگر سٲرسٕے چھُ مادٕ اکے، شکل چھس پتہٕ الگ الگ بنان۔ تیل لگاوس تہٕ گوٚو تیلہٕ ووٚڑ، خشخاش ترٛاوس تہٕ گوٚو خشخاش ووٚڑ، اور نوٗن رلاوس تہٕ گٔے نُنہٕ دار ژوٚٹ، کھنٛڈ رلاوس تہٕ گوٚو کھنٛڈٕ کُلچہِ۔ اللہ تعالیٰ فرمان، آسمان زٔمیٖن، یہِ اوس کُنُے، اَسہِ کوٚر یہِ علیحدٕ۔ کیٛاہ کوٚر اَسہِ؟ علیحدٕ۔ وجعلنا من الماء كل شيء حي۔ پرٛٮ۪تھ کُنہِ چیٖزس بخُش اَسہِ وجوٗد آبہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ افلا یؤمنون، کیٛاہ وُنہِ تہِ پرن نہ کلمہٕ؟ ساینس دان سُے یوت نہٕ کینٛہہ، ساسہٕ بٔدی ساینس دان دپان، یہِ آیت ہیٚکہِ نہٕ انسان ؤنِتھ کِہیٖنۍ۔ کیٛاہ؟ یہِ ہیٚکہِ نہٕ کٲنٛسے انسان سُنٛد کلام ٲسِتھ پوٗرٕ کایناتس منٛز۔ سٲری انسان تہِ جمع گژھن، توتہِ ہیٚکہِ نہٕ رٔلِتھ مِلِتھ یہِ آیہِ کریم ؤنِتھ کِہیٖنۍ۔ وجہ، ییٚمہِ سۭتۍ چھُنہٕ ییٚمہِ دورُک آیہِ کریم کینٛہہ۔ یہِ ہسا چھُ تَمہِ دورُک آیہِ کریم، ییٚمہِ ساتہٕ کانٛہہ ٹیکنالوجی ٲسٕے نہٕ۔ نہ اوس ٹیلیسکوپ، نہ اوس مایکراسکوپ، نہ ٲس کانٛہہ ٹیکنالوجی۔ یہِ اوس قدیٖم پتھر کا زمانہ۔ تَمہِ دۄہ آسہٕ لِونہِ، داجہِ، ٹۄنٛگر، بیٚیہِ کیٛاہ اوس؟ یی اوس کتریو بانہٕ زیادٕ کھۄتہٕ زیادٕ۔ کانٛہہ ہوٲیی جہازا اوس نہٕ کینٛہہ۔ یہِ چھُ اللہ تعالیٰ فرماوان، آسمان زٔمیٖن اوس کُنُے، اَسہِ کوٚر علیحدٕ۔ ساینس دان دَپان، یِہوٚے کیٛاہ سا گوٚو بِگ بینگ تھیوری۔ کیٛاہ گوٚو؟ Big bang theory. تِمو کٔرٕکھ تھیوری اکھ پیش دُنیاہَس۔ کیٛاہ ووٚنہَس؟ کہِ آسمان زٔمیٖن اوس اِکوَٹَے۔ کیٛاہ اوس؟ اِکوَٹَے۔ یہِ اوس آگ کا گولا۔ اللہ تعالیٰ فرمان، مےٚ کوٚر یہِ علیحدٕ۔ تِم دَپان، تَتھ گوٚو دھماکہٕ، تَتھ گوٚو دھماکہٕ۔ تِکیٛازِ تِم چھِ کران نسبت، اَتھ سا گوٚو پانے۔ پانے گژھٮ۪س نہٕ کینٛہہ تہِ۔ اللہ تعالیٰ فرمان، مےٚ کوٚر یہِ علیحدٕ۔ کیٛاہ کوٚر مےٚ؟ علیحدٕ کوٚر مےٚ۔ بیٚیہِ دیُت مےٚ پرٛٮ۪تھ کُنہِ چیٖزس وجوٗد آبہٕ سۭتۍ۔ یِمن اتھ آیہِ کریٖمس پٮ۪ٹھ تِم غور کران، دپان، یہِ ہسا ہیٚکہِ نہٕ انسان ؤنِتھ کینٛہہ۔ گویا بِگ بینگ تھیوری چھِ از برونٛٹھ 1450 ؤری برونٛٹھ بیان فرمٲومٕژ اللہ تبارک تعالیٰ ہن۔ توے یِم لوٗکھ ایتھیسٹ ٲسۍ، تِم ٲسۍ دپان، یہِ بنیو پانے سورُے۔ وارٕ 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 پوٚر تِمو تہِ کلمہٕ، دوٚپُکھ، نہ، یتھ چھُ پٔتۍ کِنۍ اکھ نظام اکھ چلان۔ نیوٹن اوس، سُہ اوس مانان خۄدایس، سُہ اوس، دوس اوس تُہُنٛد، سُہ اوس ایتھیسٹ۔ سُہ اوس دپان، یہِ بنیو پانے۔ تٔمۍ بنٲو اکہِ دۄہ نقلی کاینات۔ کیٛاہ بنٲوٕن؟ نقلی کاینات۔ ربڑو، بڑٕ شاندار۔ زوٗن بنٲوٕن، آفتاب بنٲوٕن، باقٕے تارک بنٲیِن، بس بڑٕ بہتریٖن تھووُن بنٲیِتھ ماڈل۔ دوس آو تُہُنٛد اکہِ دۄہ سمکھنہِ۔ دوٚپُس، ہے، ماشاء اللہ، اوہو، ہے، یہِ کٔمۍ بنوومُت کیٛاہ؟ یہِ کٔمۍ؟ ہے، کٲرۍ گر کیٛاہ چھُ ییٚمۍ یہِ بنوو؟ تٔمۍ دوٚپ، یہِ ہا بنیو پانے۔ کیٛاہ دوٚپنَس؟ نیوٗٹن دوٚپ، یہِ بنیو۔ دوٚپُس، ہے، پانے کِتھ کٲٹھۍ بنہِ؟ دوٚپُس، ہے، ووٚنُے نا، اَتھ گوٚو دھماکہٕ تہٕ بنیو۔ دوٚپُس، ہے، دھماکہٕ سۭتۍ کَتہِ بنہِ یُتھ؟ دھماکہٕ سۭتۍ گژھن چھَلہٕ۔ یُتھ نظام روزِ نہٕ کینٛہہ۔ دوٚپنَس، گوٚو، یہِ ربڑو تہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ یُتھ کاینات۔ یُس یہِ کاینات پٔزۍ پٲٹھۍ حقیٖقی، یہِ کَتہِ بَنہِ پانے؟ دوٚپنَس، ہے، یے پٔز کَتھ چھِ۔ یِہوٚے چھُس بہٕ سَمجھاوان، ژٕ مانُن خۄدا، ژٕ مانُن ییٚمۍ یہِ کاینات بنوو۔ بہرحال، ساسہٕ بٔدیو پوٚر کلمہٕ، دوٚپُکھ، یہِ چھِ خۄداے سٕنٛز کِتاب، یہِ چھُ کلام تُہُنٛدُے۔ اللہ تعالیٰ ہن فرموو، مےٚ بنوو اِنسان ترٛٮ۪ن انہِ گٹٮ۪ن منٛز۔ کٔژن؟ ترٛٮ۪ن انہِ گٹٮ۪ن۔ ترٛٮ۪ن انہِ گٹٮ۪ن منٛز۔ ساینس دانو دوٚپ، دوٚپُکھ، أسۍ کرو تحقیٖق، یِم چھا ترٛےٚ انہِ گٹہِ برابر کِنہٕ یِم چھِ ژور؟ کٔژ؟ کِنہٕ پانٛژھ؟ واریاہ آیے کریم قرآن پاکن، سورہ مومنونس منٛز تہِ چھِ اکھ آیے کریم، أسۍ کِتھ کٲٹھۍ چھِن انسان بناوان، نطفہ، علقہ، مضغہ وغیرہ ذالک۔ تمِچ تفصیٖل چھَنہٕ مےٚ وٕنکیٚس وَنٕنۍ کینٛہہ، مگر یُس یہِ لفظِ ترٛےٚ، فی ظلمات ثلاث، کیٛاہ؟ یہِ اوٚن ساینس دانو زیرِ بحث۔ اصل ٲسۍ یژھان تِم قرآن پاکس منٛز کڑِہن تِم نوٗن میں نقطہ۔ کیٛاہ کڑِہن؟ تِم ٲسۍ یِہوٚے کوٗشِش کران، مگر تتہِ گوٚو تِمن اُلٹہٕ۔ کیٛاہ گوٚو؟ قرآن پاکن کھِچ تِم پانس کُن، تِم پرنٲے تٔمۍ کلمہٕ۔ ییٚلہِ تِمو تحقیٖق کٔر، تتہِ درٛاے ترٛےٚ انہِ گٹہِ۔ کٔژ؟ ترٛےٚ انہِ گٹہِ۔ گوٚو رۄبن فرموو، بہٕ چھُسن ترٛٮ۪ن انہِ گٹٮ۪ن منٛز بناوان انسان۔ موٗجوٗدٕ دورُک ساینس چھُ ونان، ترٛٮ۪ن انہِ گٹٮ۪ن منٛز چھُ انسان بنان۔ اکھ انہِ گٔٹ گٔے یٔڈ ہٕنٛز انہِ گٔٹ۔ کیٛاہ؟ یٔڈ۔ اتھ چھِ ونان ایبڈامن وال۔ یہِ چھُ ڈاکٹر ونان ہنسا۔ دوٚیِم انہِ گٔٹ گوٚو رحمِ مادر۔ کیٛاہ؟ رحم گوٚو بچہ دانی، یوٗٹرس۔ تتھ منٛز چھُ پتہٕ بیٛاکھ ٹھیلہٕ آسان، یتھ منٛز اللہ تعالیٰ بچس بناوان چھِ۔ تتھ چھِ ونان ایمنیاٹک سیک۔ تٔتھۍ منٛز چھِ بچہِ بنان۔ ساینس دان چھُ دپان، یہِ ہیٚکہِ نہٕ انسان سُنٛد کلام ٲسِتھ کِہیٖنۍ۔ کیٛاہ؟ انسان سُنٛد کلام۔ وجہ، یہِ ہسا چھُ از برونٛٹھ 1450 ؤری کلام نٲزِل گوٚمُت۔ نہ اوس تمہِ ساتہٕ الٹراساؤنڈ، نہ اوس USG، نہ ٲس کانٛہہ مشیٖنری، نہ ٲس ساینسن ییٖژ ترقی کٔرمٕژ۔ ہاں، حکیٖم ٲسۍ، تِم ٲسۍ نبضس دِوان نظرا، پتہٕ ٲسِس دِوان کینٛہہ کاڑٕ داما یا کینٛہہ شنگر شبستان وغیرہ ذالک۔ مگر یہِ قصہٕ اوس نہٕ۔ پتہٕ ونہِ ہن أنٛدرٕ کنہِ أمِس کیٛاہ دٔلیٖل چھِ، حالانکہ تِمن تہِ اوس علم، تتھ چھُنہٕ شک کینٛہہ، مگر سیوٚدُے کتھا، ییٖژ ترقی ما ٲس؟ از اگر کٲنٛسہِ خۄدا بچٲیِن حٲدثہٕ گژھن تہٕ آپریشن چھِس کران۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ ٲسۍ محرابس منٛز۔ کتھ منٛز؟ صبحٕچ نماز ٲسۍ پرناوان۔ ابو لولو غلام اوس تٔتۍ، ابو لولو۔ سُہ درٛاو نمازِ منٛز تہٕ کوٚرُن حملہٕ حضرتس پٮ۪ٹھ، لگووُن برچھا تِہنٛدِس شِکمہِ مُبارکس۔ پتہٕ ژوٚل۔ بہرحال، پتہٕ روٚٹُکھ سُہ۔ تٔمۍ مور پنُن پان پتہٕ پانے۔ تٔمِس توٚر فِکرِ، مےٚ کرے یِم ٹُکڑٕ ترٛاوہنس ما، امیر المومنس حملہٕ کرُن، یہِ چھا لۄکٕٹ کتھ؟ اگر تمہِ زمانہٕ بالفرض سرجری آسہِ ہے، تِم کرن نا سرجری؟ مگر سرجری ٲسٕے نہٕ۔ حضرت ییٚلہِ دۄدٕ گِلاس چوکھ، سُہ درٛاو یپٲرۍ کِنۍ، نیرِ نا؟ تِمن توٚر فِکرِ، أسۍ بچو نہٕ کینٛہہ تہِ۔ بہرحال، ساینسن کٔر ترقی، تہٕ ساینس دان چھِ سٲری ونان، یہِ ہسا چھُ خۄداے سُنٛد کلام۔ کیٛاہ چھُ؟ خۄداے سُنٛد کلام۔ پرٛانہِ زمانہٕ اوس تصور کہِ یُس ہسا یہِ میل فیمیل چھُ، نر مادٕ چھُ، نگیٹِو پازِٹِو، یہِ ہسا چھُ صرف نۄمن زِندٕ ذٲژن منٛز آسان، اِنسان چھُ، حیوان چھُ۔ اَتہِ علاوٕ اوس نہٕ یہِ تصورٕے کُنہِ چیٖزس منٛز کیٛاہ آسہِ نر مادٕ۔ مگر پروردگارن فرموو، سبحان الذی خلق الازواج کلہا مما تنبت الارض ومن انفسهم ومما لا یعلمون۔ امیُک معنی کیٛاہ گوٚو؟ اللہ تعالیٰ فرماوان، پاک تہٕ بے عیب سُہ پروردگار، خلق الازواج کلہا، ییٚمۍ جوڑ بنٲے پرٛٮ۪تھ کُنہِ چیٖزس، جوڑ بنٲیِن۔ پرٛٮ۪تھ کُنہِ چیٖزس۔ مما تنبت الارض، یہِ کینٛژھا زٔمیٖن منٛز کھوٚت، یہِ کینٛژھا، ومن انفسہم، تِہنٛدِس وجوٗدس منٛز تہِ بنٲیِن جوڑ، ومما لا یعلمون، تِمن چیٖزن منٛز یِم نہٕ تِمن پتہٕے چھِ، یِم نہٕ تِمن پتہٕے چھِ۔ ساینس دان چھِ اتھ آیے کریمہ زیرِ بحث انان۔ أسۍ سا وٕچھان یہِ کتھ حدس تام چھِ صحیح۔ تہٕ موجودٕ ساینس دپان یہِ ہسا چھُ 100% صحیح۔ کٔژ؟ 100%۔ اس لیے چھُنہٕ انسان سُنٛد کلام کینٛہہ، یہِ چھُ کلام رب العالمین سُنٛد۔ کیازِ 1450 ؤری برونٛٹھ چھُ کلام نٲزِل گوٚمُت، ییٚمہِ ساتہٕ یہِ تصورٕے اوس نہٕ کہِ زٔمیٖنہِ منٛز یہِ کینٛژھا کھسہِ وۄپدِ، اتھ چھُ اللہ تعالیٰ ہن جوڑ بنوومُت۔ کیٛاہ بنوومُت؟ جوڑ۔ پالِنیشن۔ کیٛاہ بنوومُت؟ پالِنیشن۔ آو اکھ علم اکھ وجوٗدس منٛز، پالِنیشن۔ اور قرآن پاکن یہِ فرموو، تہِ درٛاو سورُے حق تہٕ پوٚز۔ بیٚیہِ فرمووُن، یہِ کینٛژھا زٔمیٖنہِ منٛز نیرِ، کیٛاہ؟ اَمہِ منٛز چھِ معدنیات تہِ نیران۔ پرٛٮ۪تھ کانٛہہ چیٖز درٛاو زٔمیٖنہِ منٛزٕے۔ شِشتُر چھُ، کٕم کٕم چیٖز چھِ، یِم سٲری چیٖز چھِ۔ اس لیے دوٚپُکھ، اَتھ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز نیگیٹِو، پازِٹِو، نیگیٹِو۔ پازِٹِو۔ مما تُنبت الارض، جوڑ۔ یِم چھِ پانہٕ ؤنۍ جوڑ آسان۔ دَپان ساینسدان ٲسۍ دَپان، اَکھ چیٖز چھُ دُنیاہَس منٛز بے جوڑ۔ کیٛاہ چھُ؟ بے جوڑ۔ تَتھ ٲسۍ تِم وَنان، یہِ ہسا چھُ ایٹم۔ کیٛاہ چھُ؟ ایٹم۔ یہِ چھُ اَن کَٹ۔ ٲس اَکھ تھیوری اَکھ تِہِنٛز۔ کینٛہہ کال گوٚو، دوٚپُکھ، نہ، اَتھ منٛز چھِ ترٛےٚ چیٖز، مگر اَکھ چھُ سایلنٹ، زٕ چھِ کٲم کَران۔ نیگیٹِو چھُ اَکھ، پازِٹِو چھُس بیٛاکھ۔ Electron, neutron, proton. گوٚو، سبحان الذی خلق الازواج کلہا۔ یہِ کینٛژھا اَسہِ وجوٗد بنوو کُنہِ تہِ چیٖزَس، اَسہِ بنوو تَتھ جوڑ۔ کیٛاہ بنوو؟ جوڑ۔ لہذا چھِ تِم دَپان، یہِ چھُ خۄداے سُنٛد کلام۔ ہاں، أکِس آیے کریٖمَس پٮ۪ٹھ ٲسۍ تِم برونٛٹھ بحث کران، دَپان ٲسۍ، یہِ چھُ غلط آیے کریٖم، نعوذ باللہ من ذالک۔ میٲنِس لۄکچارَس منٛز اوس یہِ سمجھان ٲسۍ یی۔ یہِ ٲس آیت قرآن سورہ یاسینٕچ۔ کَمِچ؟ سورہ یاسین۔ والشمس تجری لمستقر لها ذلك تقدیر العزیز العلیم۔ چھُ اللہ تعالیٰ فرماوان، آفتاب چھُ پکان پننِس محورس منٛز۔ کتھ منٛز؟ پننِس محورس منٛز۔ یہِ چھُ قرآن پاک فرماوان۔ مگر ساینسدانن ہُنٛد برونٛٹھ اوس تصور، آفتاب چھُ أکسٕے جایہِ آسان۔ یہِ اوس برونٛٹھ سوال یِوان جغرافیس منٛز، The sun is stationary and the earth revolves round the sun. اتھ اوس پٮ۪وان ڈایگرام تہِ بناوٕنۍ۔ امیُک معنی گوٚو، دۄہ تہٕ راتھ کِتھ کٲٹھۍ چھُ بنان؟ How days and nights are caused? یہِ اوس سوال یِوان۔ تتھ اوس جواب، آفتاب چھُ أکسٕے جایہِ روزان، زٔمیٖن چھس نژان۔ تہٕ یُس زٔمیٖنُک حصہٕ آفتابس کُن آو، سُہ گوٚو دۄہ۔ یُس سُہ پٔتِم سایڈ چھُس، بیک سایڈ، سۄ گٔے راتھ۔ تِم ٲسۍ دَپان، قرآن پاکُک آیت چھُ نعوذ باللہ من ذالک غلط، کیٛازِ یہِ ہسا چھُ وَنان آفتاب چھُ نژان۔ یہِ چھُ أکسٕے جایہِ، اَسے چھُ باسان نژان۔ کیٛاہ؟ اَسہِ چھُ باسان۔ یِتھ کٲٹھۍ اَسہِ باسان زٔمیٖن أکسٕے جایہِ، حقیٖقتاً چھِ یہِ تہِ نژان۔ مگر کینٛہہ ؤری گٔے پتہٕ، تِمو دوٚپ، سٲنۍ تھیوری ٲس غلط، قرآن پاکُک آیے کریم چھُ صحیح۔ گوٚو یہِ ثٲبت کہِ انا نحن نزلنا الذکر، یہِ قرآن پاک کوٚر نٲزِل اَسے۔ مےٚ ونیو أکِس ساینس ٹیٖچرس، دوٚپمَس، ہتہٕ حظ، مےٚ وَن تہٕ اکھ چیٖز، دوٚپُن، سٲنۍ لڑکے بنیمٕتۍ واریاہ ایتھیسٹ، یِم دپان خۄدٕے چھُنہٕ۔ کیٛاہ؟ خۄدٕے چھُنہٕ۔ تِمو منٛز سمکھے مےٚ واریاہ۔ پانے کتہِ سمکھن، کٲنٛسہِ اوس مول انان، کٲنٛسہِ مام، کٲنٛسہِ پیٚتٕر، دپان، تہٕ حظ، یہِ حظ چھُ ایتھیسٹ بنیومُت۔ کیٛاہ بنیومُت؟ ایتھیسٹ۔ تہٕ ییٚمِس پَر تہٕ کینٛہہ وازا پازا۔ مےٚ دوٚپُس، ہتو، أمِس کیٛاہ واز پَرٕ؟ بہٕ وَنہٕ قال اللہ، قال رسول اللہ، یہِ چھُنہٕ نہ خۄدایَس مانان تہٕ نہ چھُ مانان یہِ رسوٗلَس۔ أمِس کیٛاہ واز پَرٕ؟ مےٚ دوٚپ، چوٗنٛکہِ أمِس ساینس پوٚرمُت، وَلہٕ یہِ کَرون ساینس ٹیٖچرَس حوالہٕ۔ بہٕ اوسُکھ سوزان تِم ساینس ٹیٖچرَس، بہٕ اوسُس دَپان، تَلہ، ییٚمِس کَر برٛین واش، کیٛاہ کَرُس؟ ییٚمِس کَر۔ پَتہٕ ووٚن مےٚ ساینس ٹیٖچرَس أکِس، مِستاد، مےٚ وَن تہٕ اَکھ چیٖز۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، نۄم ساینس دان ہے کلمہٕ پران، ساینس دان پران کلمہٕ۔ کلمہٕ۔ تہٕ نۄم سٲنۍ لڑکہٕ دپان خۄدٕے چھُنہٕ، یِم چھِ ایتھیسٹ بنیمٕتۍ، یِمن کیٛاہ گوٚو؟ دوٚپُن، ہے، اتھ چھُ ساینس دانن ووٚنمُت اکھ اصوٗل اکھ کوٚرمُت بیان۔ مےٚ دوٚپُس، ہے، مےٚ وَن سُہ اصوٗل کیٛاہ چھُ؟ دوٚپُن، ساینس دانن ووٚن اصوٗل، a little knowledge of science makes a man an atheist. And a thorough knowledge of science makes me believer. نیم حکیم خطرۂ جان، نیم حکیم خطرۂ جان۔ نیم ملا خطرۂ ایمان۔ ساینس دان چھُ ونان، ییٚلہِ ہسا علم کمٕے آسہِ، کیٛاہ آسہِ؟ علم کمٕے۔ تھوڑا آسہِ، تیٚلہِ چھُ انسان خۄدایس انکار کران۔ کیٛاہ کران؟ خۄدایس انکار کران۔ ییٚلہِ علمس منٛز أمِس واریاہ گہرٲیی آسہِ، کیٛاہ؟ گہرٲیی آسہِ۔ یہِ پرِ کلمہٕ پانے، یہِ ونہِ پانے، یتھ کایناتس گژھِ کانٛہہ نتہٕ کانٛہہ بناون وول آسُن۔ بہرحال، اکھ ٹُکڑٕ پوٚر مےٚ، انا نحن نزلنا الذکر۔ ترجمہٕ کیٛاہ کروس؟ بے شک تہٕ پٔزۍ پٲٹھۍ دُنیہکیو لوٗکو یہِ قرآن پاک کوٚر اَسے نٲزِل۔ یہِ پیوٚو تِمن تَمہِ زمانہٕ کٮ۪ن تہِ مانُن، یہِ پیوٚو ییٚمہِ زمانہٕ کٮ۪ن تہِ مانُن۔ گوٚو ثٲبت کہِ قرآن پاک چھُ خۄداے سٕنٛز کِتاب۔ نمبر 2، وَإِنَّا لَهُ لَحَافِظُونَ۔ اَمیُک معنی کیٛاہ گوٚو؟ أسۍ کَروس رٲچھ پانے۔ یہِ ژھۄٹراو بہٕ یہِ مضموٗن۔ أسۍ کَروس رٲچھ پانے۔ تہِ کیٛاہ گوٚو أسۍ کَروس رٲچھ پانے؟ اَمیُک معنی گوٚو، اَمہِ برونٛٹھ یِم کِتابہٕ سوزٕ اللہ تعالیٰ ہن آسمان پٮ۪ٹھ، تورات، انجیل، زبور، تَمِچ ذِمہٕ دٲری ٲس اللہ تعالیٰ ہن تھٲومٕژ اِنسانن۔ کٕمن؟ اِنسانن۔ اُمتس۔ یہِ چھو کِتاب، رٲچھ کٔرِوس پانے۔ رٲچھ کٔرِوس پانے۔ مگر تِمو ہیٚچھ نہٕ رٲچھ کٔرِتھ کینٛہہ۔ ہے، سوال کیٛازِ؟ اَمہِ موٗجوٗب کہِ لالٕچ یۄس چھےٚ نا، لالٕچ، یہِ چھِ اِنسانس أچھن ہُنٛد گاش تہِ کران ختم، کنن ہُنٛد بوزُن تہِ۔ یہِ چھُ رِوایتس منٛز۔ کیٛاہ؟ حبک شیء، حبک شیء۔ یعمی و یصم۔ اے اِنسان، ییٚلہِ ژےٚ کُنہِ چیٖزُک محبت غٲلب گژھی، کیٛاہ گژھی؟ غٲلب گژھی۔ سُہ بنایی ژےٚ اوٚن تہِ تہٕ زوٚر تہِ۔ کیٛاہ؟ اوٚن تہِ تہٕ زوٚر۔ اوٚن تہِ تہٕ زوٚر تہِ۔ دوٚر تہِ بنے۔ چنانچہ ییٚلہِ خۄدا بچٲیِن کٲنٛسہِ چھُ گژھان کٲنٛسہِ سۭتۍ الیک شلیک، لڑکن لڑکِیَن سۭتۍ، پتہٕ چھُنہٕ سُہ یہِ وٕچھان کینٛہہ کہِ میون مول موج، تِہُنٛز عزت، تِہُنٛد خاندان، تِہُنٛد طور طریٖقہٕ، سُہ چھُنہٕ تہِ وٕچھان کینٛہہ۔ چنانچہ مےٚ کوٚر فون اَکہِ دۄہ کٔمۍ تام، دوٚپُن، اَسہِ چھِ بیٚنہِ، مول چھُ گُزریومُت، یہِ دَپان، بہٕ کَرٕ فلٲنۍ جایہِ نِکاح۔ أسۍ چھِس نہٕ مانان۔ کینٛہہ۔ کَتہِ مانہِ ہنس؟ مےٚ دوٚپُس، ہے، کٔرِوس یہِ وۄنۍ فراڈ وراڈ کَرِ کینٛہہ، پَتہٕ چھُ گژھان اِنسانَس بے عزتی، ذلت۔ دوٚپُن، نہ حظ، کیٛاہ کَروس نِکاح؟ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، آز چھُ بَٹہٕ لٔڑکہٕ، سُہ چھُ، مُسلمان کوٗر کیٛاہ چھِ وَنان؟ کَس سۭتۍ گژھِ؟ چھا کِنہٕ نہٕ؟ وۄنۍ پیوس نا اوٚن تہِ تہٕ زَڑ تہِ پیوس نا۔ حبک شیء یعمی و یصم۔ حب الدنیا رأس کل خطیئة۔ دُنیاہُک محبت چھُ پرٛٮ۪تھ کُنہِ گۄنہُک موٗل۔ بہٕ گوس أکِس جامع مسجدِ۔ یِم چھِ زٕ مسجدٕ۔ گۄڈٕ چھِ یِم واقع واریاہ تہٕ گٲڑۍ تھٲو نیٚبرٕ کَنہِ تہٕ ژاے اَندَر دِگر پَرنہِ، تَتہِ پٮ۪ٹھ اوس پَتہٕ گژھُن بدل کوٚت تام۔ وَتہِ پوٚر دِگر۔ بُزرگا آو، تٔمۍ پٔر بانگ مایکہِ روٚستُے۔ کَمہِ روٚستُے؟ مایکہِ روٚستُے۔ وۄنۍ کوٚر الیک شلیک، مےٚ دوٚپُس، ہتا ژےٚ کیٛازِ پٔرٕتھ مایکہِ روٚستُے بانگ؟ یے ییٖژ بٔڑ مسجد چھِ۔ دوٚپُن، ییٚتہِ نہ حظ مایکٕے۔ کیٛاہ؟ مےٚ چھےٚ مایِک کیٛازِ چھَنہٕ؟ ییٖژ بٔڑ مسجد چھِ، وٕنکیٚس کُس مسلہٕ چھُ مایِک اَنٕنۍ؟ مایکہِ پٮ۪ٹھ پٔرۍزِ بانگ، نۄم دُکاندار چھِ نیٚبرٕ کَنہِ، نۄم یَپٲرۍ کِنۍ چھِ باقٕے یَپٲرۍ آس پاس، نۄم آنٛگنَن منٛز وغیرہ، یِم یِہَن نٮ۪مازِ۔ تہٕ مایِک کیٛازِ چھَنہٕ؟ دوٚپُن، ہَتہٕ حظ ییٚتہِ کیٛاہ چیٖز، ییٚتہِ ٲسۍ سٲری چیٖز۔ مےٚ سُہ کوٚت گٔے مایِک؟ دوٚپُن، سۄ نِیَکھ ژوٗرِ۔ کیٛاہ نِیَکھ؟ دوٚپُن، اِنوٲٹر تہِ نیوٗکھ تہٕ گیس سِلینڈر تہٕ مایکہِ ہُنٛد سامان تہِ۔ وۄنۍ چھُ نوڈٕے یوت ہیٚرِ۔ کیٛاہ؟ سُہ کَتھ لَگہِ ہا؟ سُہ تہِ بۄن کُن آسہِ ہا۔ دوٚپُس، یہِ ژوٗر کٔمۍ کٔر؟ یہِ کٔرا غٲر مُسلِمَن کِنہٕ مُسلمانَن؟ مُسلمانَن کٔر نہ ژوٗر؟ 100 فیٖصدی۔ بیٚیِس مسجد ترٛووُکھ نوٚو فرش، قٲلیٖن، کیٛاہ ترٛٲیِس؟ سۄ مسجد چھِ میانہِ ییٚمہِ حساب، ییٚمہِ کھۄتہٕ آسہِ تقریٖباً سۄ ژور گنا مسجد بٔڑ۔ کٔژ؟ تقریٖباً انداز چھُ برابر ژور گنا۔ بسٕے مسجد۔ آے راتھ کیُتھ ٹاٹا موبایل اوٚنُکھ تہٕ کوٚرُکھ سُہ لوڈ اصل پٲٹھۍ تہٕ پٮ۪ٹھٕ چھُنہ راتھ کیُتھ کھوژان انسان، ٹھس ٹھس گوٚو، دپان خبر مے ما رٹن۔ اس لیے نی تِمو سۄ، نیٖکھا کِنہٕ نہٕ؟ مےٚ ؤنۍ تو، یُس قوم خۄداے سٕنٛدِس گرس پژھِ نہٕ کِہیٖنۍ، سُہ کیٛاہ پژھِ خۄداے سٕنٛدِس کلامس؟ تِم کرن نہ پننہِ غرضہٕ موٗجوٗب تتھ ہیوٚر بۄن؟ اس لیے رۄبس ٲس پتہٕے، یہوٗدو کیٛاہ کوٚر توراتس سۭتۍ، نصارو کیٛاہ کوٚر انجیلس سۭتۍ، تی کرن خۄداے دِیِن نجات مُسلمان قرآنِ مجیدس سۭتۍ۔ اس لیے یِمن دپان نہ، أسۍ کروس رٲچھ پانے، أسۍ کروس رٲچھ پانے۔ اسہِ چھِ پتہٕے تُہۍ کٔرِوس رٲچھ، مگر کۭژاہ تہٕ کۭتیاہ کرن؟ رٲچھِس دۄہا تہٕ ژوٗرس گٔڑا۔ لہذا چلو اللہ تعالیٰ نظام، أسۍ کروس رٲچھ پانے۔ 114 سورہ شریف قرآن پاکس منٛز۔ کٔژ؟ 114۔ تِمو منٛز چھُ أکِس 13 سورس منٛز لیکھِتھ بسم اللہ الرحمن الرحیم۔ چھا؟ أکِس چھُنہٕ لیکھِتھ۔ اَتھ کٔژ ؤری گٔے؟ 1450 ؤری۔ تَمہِ زمانہٕ تہِ اوس اکھ سوٗرٕ بسم اللہ روٚستُے، آز تہِ چھُ سُے سوٗرٕ بسم اللہ روٚستُے۔ انا اعطینا اوس تَمہِ دۄہ تہِ ترٛےٚ آیے کریم، آز تہِ چھِ ترٛےٚ آیے کریم۔ سورہ ملکس متعلق فرموو رسول اللہ صلی اللہ علیہ وسلمو، اکھ سوٗرٕ چھُ 30 آیتن ہُنٛد۔ کٔژن ہُنٛد؟ 30 لفظ فرموو۔ تَمہِ زمانہٕ تہِ ٲس 30 آیے کریم، سورہ ملک، آز تہِ چھِ 30 آیے کریم۔ چھا وۄنۍ قرآن پاک پننہِ شکلہِ منٛز کِنہٕ نہٕ؟ دُشمنو کرے کوٗشِش، یہوٗد و نصارا، یہِ بدلاوو، مگر کینٛہہ ہیوٚکُکھ نہٕ بدلٲیِتھ۔ کۭژاہ کوٗشِش کَرٮ۪کھ، اس لیے فرمووُکھ، رٲچھ کَروس أسۍ پانے۔ پروردگار چھُ رزاق، کیٛاہ چھُ؟ رزاق۔ اَتھ چھا شک کٲنٛسہِ؟ کنہِ تل کٮ۪ن کیٚمٮ۪ن تام چھُ رِزق دِوان سُے، اَسہِ چھُ دِوان رِزق سُے۔ مگر دُنیا چھُ دارالاسباب، کیٛاہ چھُ؟ دارالاسباب۔ رِزق دِوان پروردگار، کٲم ہٮ۪وان لُکن، کٲم ہٮ۪وان لُکن۔ اگر کانٛہہ شخص گرے بیٚہہِ، دَپوس، لالو، نہ، تۄہہِ چھُو نہٕ یِہُس زٔمیٖنٕے تُلمُت، سُہ چھُ یِہوٚے وٕگڑے یِتھَے کٲٹھۍ۔ اگر ٹریکٹر کیٛازِ لوگوس نہٕ، دانٛد کیٛازِ لٲگوس نہٕ، اَہن تھٔجوان چھُو نہٕ تۄہہِ سنٛبھولمُتُے، تۄہہِ کیٛاہ رووُ؟ تٔمۍ ووٚن واپس، دوٚپُن، ہے، خۄداے چھُ رزاق۔ کیٛاہ چھُ؟ خۄداے چھُ رزاق۔ سُہ ییٚلہِ کنہِ تل کٮ۪ن کیٚمٮ۪ن تام سوزِ، مےٚ کیٛازِ سوزِ نہٕ؟ اس لیے یِہُس نہ سا گژھٕ بہٕ کھہَس منٛز کِہیٖنۍ۔ دوٚپُس، اَہن، دانہِ کَپٲری؟ دوٚپُن، بہٕ تھاوٕ دٲر یَلہٕ یَپٲرۍ قبلہٕ سایڈٕ، اَپٲرۍ آسہِ پٮ۪تھ توٚملہٕ بُہٕرۍ یِوان۔ کیٛاہ آسہِ یِوان؟ دوٚپنَس، بیٚیہِ، دوٚپنَس، حی علی الصلاح کِنۍ تھاو یَپٲرۍ بیٛاکھ دٲر یَلہٕ، اَپٲرۍ کِنۍ یی تِلہٕ ٹیٖن۔ کیٛاہ یی؟ دوٚپنَس، بیٚیہِ، دوٚپنَس، حی علی الفلاح کِنۍ اَپٲرۍ مسالہٕ ڈیلہٕ۔ کیٛاہ آسہِ؟ اس لیے خۄداے چھُ رزاق، بہٕ کَرٕ نہٕ کِہیٖنۍ۔ أمۍ سٕنٛز سونٛچ چھَنہ غلط۔ أہنٛدِس زٔمیٖنَس وۄپدِ کینٛہہ۔ سوال تیٚلہِ کیٛاہ گوٚو رزاق؟ رزاقُک معنی گوٚو خۄدایَن دیُت اللہ اِنسانَس عقل، طاقت دیُتنَس، ہتھیار اوزار دِتنَس، ییٚمہِ سۭتۍ سُہ زٔمیٖندٲری ہیٚکہِ کٔرِتھ۔ دیُتنَس نا؟ دانٛد تہِ بنٲے تٔمی، ٹریکٹر تہِ بنوو تٔمی۔ سورُے۔ دوٚپنَس، ژٕ کر زٔمیٖندٲری، ژٕ کر زٔمیٖندٲری۔ تھٔجوان سنٛبھال، بیول وَو، زٔمیٖن واے، تَتھ ترٛاو کھاد، تَتھ لد آب، پَتہٕ کر تھل، پَتہٕ کر تھل۔ سورُے کر۔ بیٚیہِ دِ کُلۍ، ژوٗنٛٹھۍ کُلۍ دِ، ڈوٗنۍ کُلۍ دِ، ٹنٛگ کُلۍ دِ۔ پروردگارا، ییٖژ کٲم چھُکھ ژٕ ہٮ۪وان اَسہِ وُہٕرۍ ؤرِیَس، پانہٕ کیٛاہ چھُکھ کران؟ رۄبَن فرموو، وَوُن گوٚو چٲنۍ کٲم، کھالٕنۍ گٔے میٛٲنۍ کٲم۔ کھالٕنۍ گوٚو، اگر نہٕ سُہ دانہِ پھۄپھرایہِ کِہیٖنۍ، دانہِ نیرِ نہٕ ہیٚلہِ، أسۍ کیٛاہ لونو تَتہِ؟ دوٚپنَس، تھل کَرٕنۍ گٔے چٲنۍ کٲم، پھۄپھراوُن تہٕ ہیٚلہِ کَڑُن گٔے، بیٚیہِ دانہِ بٔڈراوُن گٔے میٛٲنۍ کٲم۔ أڑہَن کَر ژٕ، أڑہَن کَرٕ بہٕ۔ أتی توٚر فِکرِ، ہو، حرکتا کر تہٕ برکتا کر۔ رۄبن فرموو، قرآن پاکس کرٕ بہٕ رٲچھ پانے۔ کیٛاہ کرس؟ رٲچھ پانے۔ مگر کٲم ہٮ۪م اِنسانن، کٲم ہٮ۪م اِنسان۔ دوٚپنس، پروردگارا، اَسہِ کیٛاہ چھُ کرُن؟ فرموو، سنگِ بُنیاد ترٛٲیزیو۔ کیٛاہ ترٛٲیزیو؟ سنگِ بُنیاد۔ اور لڑکہٕ تہِ سوٗزیو، چندٕ تہِ دیٖزیو، دانہِ تہِ سوٗزیو۔ کیٛاہ سوٗزیو؟ دانہِ۔ اگر ژوٗنٛٹھۍ علاقہٕ چھُ تہٕ اُشُر تہِ سوٗزیو، لڑکہٕ تہِ سوٗزیو۔ پتہٕ کٔرۍزیو وۄستاد سُنٛد اِنتظام تہِ، یہِ سورُے کٔرۍزیو۔ پروردگارا، یہِ سورُے اَسے یہِ کٲم کٔر، ژےٚ کیٛاہ کیٛاہ کوٚرُتھ؟ فرموو، میموری پاور دِمو بہٕ پانے۔ کیٛاہ دِمو بہٕ؟ Memory power. ییٚمہِ سۭتۍ تُہۍ یاد کٔرِو قرآن پاک۔ أچھن ہُنٛد گاش دِمو بہٕ، کنو سۭتۍ تِم بناو بہٕ گٔن، تُہٕنٛز زبان دِمہٕ بہٕ تۄہہِ۔ یہِ سورُے دِمہٕ بہٕ۔ بہٕ توٚر فِکرِ، قرآن پاکس حفاظت کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ اِنسانن کٲم ہٮ۪وان۔ یِتھ کٲٹھۍ رِزق وۄپداونہٕ خٲطرٕ چھُ پروردگار اِنساننٕے استعمال کران، قرآن پاک رٲچھ خٲطرٕ کرِ سُہ اِنسانن استعمال۔ وۄنۍ چھُ اتھ منٛز خۄش نصیٖب سُہ اِنسان یُس کُنہِ طریٖقہٕ استعمال گژھِ۔ اکھ بنووُن وۄستاد، بیٛاکھ بنووُن شٲگِرد، بیٛاکھ بنووُن مُحِب، محبت کرن وول، چندٕ دِنہٕ وول، دُعا کرن وول، یِم سٲری چھِ شریٖک ثوابس، چھا کِنہٕ نہٕ؟ لہذا گوٚو یہِ وعدٕ تہِ برابر۔ ساسہٕ بٔدی نہٕ کینٛہہ، لچھن منٛز چھُ وٕنکیٚس تہِ پوٗرٕ کایناتس منٛز حافظ کلام اللہ۔ لچھن منٛز، کتھ منٛز؟ برونٛٹھ اوس نہٕ تصورٕے کٔشیٖرِ منٛز کہِ کانٛہہ کیٛاہ آسہِ حافظ کلام اللہ، ییٚمِس سورُے قرآن شریٖف زبٲنی یاد آسہِ۔ اگر کُنہِ جایہِ وَنہِ ہے کانٛہہ فلٲنۍ جایہِ چھُ حٲفظ، سٲری دَپن، ہے، أسۍ گژھو وٕچھنہِ، أسۍ گژھو۔ چنانچہ واریاہن حٲفظن کوٚرُکھ پتہٕ امتحان تہِ، أسۍ وٕچھو، یہِ چھا پوٚزُے وَنان کِنہٕ اَپُز۔ مگر پننیو چشمو وُچھ، نابالغ لڑکہٕ تہِ بنے حافظ۔ واریاہ چھِ جید حافظ، واریاہ چھِ کچے پچے، واریاہ چھِ میٲنۍ پٲٹھۍ کچے کچے، مگر جید حافظ تہِ چھُ الحمدللہ کٔشیٖرِ منٛز تہِ۔ یِمو اَکہِ اَکہِ دۄہ سورُے قرآن پاک بوزنوو۔ یِم دۄہَس منٛز ژور ژور، پانٛژھ پانٛژھ، ترٛےٚ ترٛےٚ سپارٕ پَران چھِ، تِم تہِ چھِ۔ اَسہِ چھُ مدرسَس منٛز مُدرِس اَکھ، تٔمِس چھُ قرآن پاک یاد، یِتھ کٲٹھۍ أسۍ الحمد شریٖف یاد چھُ۔ لۄکچارَس منٛز تٔمۍ یاد کوٚرمُت۔ مےٚ دوٚپمَس اَکہِ دۄہ، مےٚ دوٚپمَس، مُفتی صٲب، ژےٚ کِتھ کٲٹھۍ چھُے یوٗت قرآن پاک پۄختہٕ یاد؟ دوٚپُن، مےٚ چھُ کوٚرمُت لۄکچارَس منٛز یاد۔ بہٕ اوسُس واریاہ لۄکُٹ، بہٕ نیوٗس زبردستی بٲے گُجرات۔ کوٚت؟ گُجرات۔ تَتہِ ییٚلہِ ایڈمِشن کوٚر، پَتہٕ ییٚلہِ بہٕ بیوٗٹھُس درجَس منٛز، تَتہِ ووٚن ماسٹر جِیَن، حافظ صٲب ووٚنہَس، حافظ صٲب، قٲری صٲبَن دوٚپُن، بیٹے، دودھ کی بوتل ساتھ نہیں لائے، دودھ کی بوتل ساتھ نہیں۔ تہٕ دۄدٕ بوتل أنۍ زٮ۪ن سۭتۍ، تیوٗت لۄکُٹ اوسُس بہٕ۔ وۄنۍ چھُ تٔمِس لٔڑکہٕ، تٔمۍ کوٚر پیورٕ حفظ حظ، دوٚیِم ؤری چھُ۔ پَتہٕ بوزنووُن اَکے دۄہ سورُے۔ حفظ مۄکلاونہٕ پَتہٕ کوٚرُن بیٚیہِ دورٕ وورٕ بہرحال۔ مےٚ دوٚپُس، مُفتی صٲب، ییٚمِس احمدس کۭژاہ وٲنٛس؟ دوٚپُن، 8 ؤری 4 رٮ۪تھ۔ کٔژ؟ 8 ؤری۔ گوٚو، اَسہِ وُچھ، 8 وُہُر تہِ حٲفظ بنان۔ کِتابن منٛز اوس لیکھِتھ 7 وُہٕرۍ حٲفظ۔ کٔژ؟ چھُنہ کِتابن منٛز لیکھِتھ؟ حضرت پیرانِ پیر شیخ عبدالقادر جیلانی رحمۃ اللہ 7 وُہٕرۍ ییٚلہِ تِم حٲفظ بنے۔ حضرت مولانا یحییٰ صٲب رحمۃ اللہ 7 وُہٕرۍ ییٚلہِ تِم حٲفظ بنے۔ وۄنۍ ییٚلہِ أسۍ 8 وُہُر وُچھ پننہِ کٔشیٖرِ منٛز، تہٕ 7 وُہُر ہیٚکہِ نہٕ ٲسِتھ۔ بہرحال کٔر پروردگارن اَتھ رٲچھ تہٕ حفاظت سیٖنو ذٔریعہٕ۔ کَمہِ ذٔریعہٕ؟ سیٖنو ذٔریعہٕ۔ ہُہ گوٚو کاغذٕکۍ ذٔریعہٕ۔ سۄ حفاظت چھَنہٕ زیادٕ معتبر اَمہِ اعتبار کہِ اگر کاغذ کیوٚم آو، تٔمۍ کھیٚیہِ أڑ ہن۔ تہٕ پَتہٕ کَس پرٛژھو سُہ ہن؟ گوٚو یہِ وعدٕ برابر۔ اَمچی کٔڑی اَکھ چھِ آز ییٚتہِ کہِ اِنا نحن نزلنا الذکر و انا لہ لحافظون، کہِ حفاظ کرامن کرو دستار بندی۔ قرآن پاک کہِ حفاظتٕچ اکھ شکل آیہِ اَسہِ برونٛٹھ کُن۔ یہِ اوس اکھ آیہِ کریم۔ وۄنۍ یِمہٕ بہٕ دوٚیمِس آیہِ کریمس پٮ۪ٹھ مختصر۔ یہِ گوٚو برابر۔ نہ کوٚرا برابر اللہ تعالیٰ ہن وعدٕ کِنہٕ نہٕ؟ نہ حظ، کرِ نا برابر؟ کۭتیاہ کٔرتن مخالفت قرآن پاکس۔ دٔپتن، ہے، وۄنۍ چھا ملہٕ بناوُن سارنٕے شُرٮ۪ن؟ کیٛاہ کیٛاہ ؤنۍتن؟ یہِ سورُے گژھنہٕ باوجوٗد یہ سلسلہ رکنے والا نہیں ہے۔ کِتھ کٲٹھۍ رُکہِ؟ وۄنچن یارٮ۪ن خۄداے سُنٛد سَگ۔ اَسہِ چھُنہ ڈوٗنۍ کُلۍ ہۄکھن، ژوٗنٛٹھۍ کُلۍ ہۄکھن، اگر روٗد پیوٚو نہٕ کِہیٖنۍ، یارِ ہۄکھن نہٕ کینٛہہ۔ تِمن کٔمۍ لَزیو آب آز تام؟ کھاد ترٛاونہِ کُس گوٚو تور؟ نۄمن کُلٮ۪ن چھُ ہرُد یِوان، اَتھ منٛز چھِ سٲنۍ اَتھٕ لٔگۍمٕتۍ۔ جنگلس چھُنہٕ سون اَتھٕ لوٚگمُت کِہیٖنۍ۔ دسمبرس منٛز تہِ گژھو، تَتہِ تہِ چھِ آسان تِم سبز و سبز۔ ہاں، جنؤریَس، مارچس منٛز گژھو، تَتہِ تہِ چھِ آسان کیٛاہ؟ سبز۔ تَوَے ٲسۍ وَنان کٲشِرۍ، وۄنچن یارٮ۪ن خۄداے سُنٛد سَگ۔ وُچھ، پوٗرٕ کایناتن قرآن پاک چھُ محفوٗظ پننہِ شکلہِ منٛز، یہِ روزِ برابر توٚتام، یوٚتام خۄدایَس منظوٗر چھُ۔ پتہٕ کوٚت گژھِ؟ پتہٕ فرموو اللہ تعالیٰ نی امانت واپس۔ کیٛاہ؟ امانت واپس۔ ییٚلہِ قرآن پاکس قدر کرن وول کانٛہہ روزِ نہٕ، پرن وول کانٛہہ روزِ نہٕ، رۄب فرمایہِ، بہٕ تُلہٕ امانت واپس۔ امانت کِتھ کٲٹھۍ تُلہِ واپس؟ یا قرآن پاک آسہِ، سُہ گژھِ غٲبٕے؟ نہ، قرآن پاک آسہِ أتھی، مگر تَمِکۍ حروٗف گژھن غٲب۔ حروٗف گژھن غٲب۔ پتہٕ روزِ کاغذٕے یوت۔ سیوٚدُے کَتھ، ییٚلہِ خٲلی کاغذٕے یوت اوس، تَتھ کُس وَنہِ قرآن شریٖف؟ یہِ گژھِ، یہِ چھِ قیامتٕچ علامت۔ دوٚیِم آیہِ کریم پوٚر مےٚ سورہ فرقان۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ اَمیُک معنی کیٛاہ گوٚو؟ مٲدانِ محشرس منٛز کرن شکایت محمد رسول اللہ صلی اللہ علیہ وسلم رۄبس برونٛٹھ کنہِ پننہِ قومٕچ، پننہِ اُمتٕچ۔ یہِ شکایت کرن نہٕ کینٛہہ، مےٚ لگایہ کنہِ۔ نہ، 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 نہ۔ دندانہِ مبارک کوٚرہم شہید، نہ، یہِ شکایت کرن نہٕ۔ سرِ مبارک کوٚرہم شہید، زخمی، نہ، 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 نہ۔ بایکاٹ کوٚرہم 3 ؤرین، بالکل نہٕ کِہیٖنۍ۔ ہاں، یہِ شکایت کرن، یا رب، مےٚ دِژو پننِس اُمتس قرآنِ مجیٖد، مگر یِم روٗدۍ دوٗر امہِ نِش، یِم گٔے نہٕ نزدیٖک اتھ قرآنِ پاکس۔ مہجورا، دوٗر تھوٚو قرآنِ پاک۔ اتھ منٛز کُس کُس یی اتھ زدس منٛز؟ ابو جہل، ابو لہب، امیہ ابن خلف، عقبہ ابن معیط، یِم سٲری یِن اتھ زدس منٛز۔ تمہِ پتہٕ یِن تِم مُسلمان، یِم مُسلمان آسنہٕ باوجوٗد یِمو قرآنِ پاک پانس نِش دوٗر تھوٚو، نزدیٖک گٔے نہٕ اتھ، امیُک حق کوٚرُکھ نہٕ ادا کینٛہہ، تلاوت نہٕ، اطاعت نہٕ، امِچ اشاعت نہٕ کِہیٖنۍ، کانٛہہ حق کوٚرُکھ نہٕ امیُک ادا کینٛہہ۔ بس گرِ روٗد المارِ منٛز، سُہ تہِ اوس اوٚنمُت بٕڈِببن۔ کٔمۍ اوس اوٚنمُت؟ نتہٕ انہِ ہا نہٕ یہِ کِہیٖنۍ۔ بہٕ گوس أکِس گرس، ژیٖرۍ دوٚپمَکھ، قرآنِ پاک دِیِو، بہٕ کرٕ تلاوت۔ دپان تتھ خاندانس منٛز چھِ خبر کۭتیاہ اہل اللہ ؤتھمٕتۍ، خبر کۭتیاہ۔ مےٚ دوٚپُکھ، قرآنِ پاک دِیِو۔ یہِ ووٚن حض دیُتُے نہٕ، زن تہٕ بوٗزُکھٕے نہٕ۔ نہ ووٚنُکھ اۭں، نہ ووٚنُکھ نہ۔ مےٚ دوٚپُکھ، قرآنِ پاک ہاو۔ پتہٕ ووٚن بیٚیِس، تَلہٕ قرآنِ پاک۔ مےٚ دوٚپ، ہیٚرِ آسہِ۔ ییٚلہِ مےٚ یِمن اصرار کوٚر، قرآنِ پاک أنِو، دوٚپُکھ، اَسہِ نَے چھُیی نہٕ۔ کیٛاہ؟ مےٚ دوٚپُکھ، ہتا انا للہ و انا راجعون۔ تۄہہِ کیٛاہ چھُو نہٕ قرآنِ پاک؟ تہِ کیٛاہ گوٚو؟ مےٚ دوٚپُکھ، یہِ تے اوس، سُہ کوٚت گوٚو؟ تِکیٛازِ تِمن سۭتۍ ٲسۍ رِشتہٕ تہِ، بہٕ اوسُس گژھان منٛزٕ منٛزٕ، یہِ تے اوس سُہ کَتہِ؟ دوٚپُکھ، ہے، اَسہِ ییٚلہِ نوٚو مکان بنوو، پرٛون نہنوو، پرٛون، تٔتھۍ پٮ۪ٹھ بنووُکھ نوٚو۔ پتہٕ بنوو should تہٕ ٲسۍ بسان شَڈَس منٛز، ییٖتِس کالس مکان تیار گوٚو۔ سامان سٹاک نیوٗکھ ہمسایہِ سُنٛد۔ کٔمۍ سُنٛد؟ ہمسایہِ۔ پتہٕ ییٚلہِ تورٕ مکان ییٚلہِ بنیو تہٕ اَکے پور اوس تَمہِ ساتہٕ، پتہٕ بنووُکھ بیٛاکھ پور تہِ۔ تورٕ اوٚنُکھ سٹاک سورُے واپس، بۄہرِ، چپنہِ، یہِ حض گرن منٛز آسان چھُ، لِونہِ، داجہِ، ٹۄنٛگر، بۄہرِ زَچہِ، سورُے سٹاک اوٚنُکھ واپس، صرف نہٕ قرآنِ مجیٖد، صرف نہٕ۔ خبر کٔژ رٮ۪تھ ٲسۍ تِمن گٔمٕتۍ بسان، مےٚ باسان ؤری تقریٖباً، ؤریَس اوس نہٕ تَتھ گرس منٛز قرآنِ پاک کِہیٖنۍ۔ پتہٕ کٔر مےٚ تِمن ڈانٛٹھ تہِ، پتہٕ چھُنہٕ مےٚ یاد کینٛہہ، بٕے گوسا تِمن قرآنِ پاک ہٮ۪تھ کِنہٕ پانے اوٚنُکھ، یہِ چھُم نہٕ یاد وٕنہِ کینٛہہ تہِ۔ ؤنۍ تو، یِہنٛدِس گرس منٛز قرآنِ مجیٖد تہِ آسہِ نہٕ کِہیٖنۍ، تِمو کُس حق کوٚر ادا امیُک؟ مےٚ نِش آیہِ خاتوٗن اکھ، مےٚ باسان 10 دۄہ آسن گٔمٕتۍ۔ نیٚچوٗ تہٕ کوٗر ٲسٕس سۭتۍ۔ دوٚپُن، مُفتی صٲب، یہِ حض چھُ بیکار، یہِ میون نیٚچوٗ، أمۍ حض بی ٹیک کوٚرمُت، وۄنۍ گوٚژھُس کینٛہہ روزگارا بَنُن۔ أتھۍ سۭتۍ ووٚنُن، یہِ نہ حض نٮ۪مازٕے پَران۔ کیٛاہ پَران؟ نٮ۪مازٕے۔ یہِ تہِ چھِ قیامتٕچ علامت، میٲنۍ اُمت ترٛایہِ نٮ۪مازٕے۔ مےٚ دوٚپُس، گوٚبرا، نٮ۪ماز آس پَران۔ صحت دیُتُے خۄدایَن، یِوان سورُے۔ آز بیٚنہِ ؤژھ، دوٚپُن، أمِس نہ حض نٮ۪مازٕے یاد۔ ہاں، کٔمِس؟ بی ٹیک وٲلِس چھَنہٕ نٮ۪مازٕے یاد۔ دوٚپُن، أمِس چھَنہٕ نٮ۪ماز یادٕے، أمۍ چھَنہٕ پٔرمٕژٕے زانٛہہ۔ دوٚپُن، وۄنۍ چھُ مےٚ زبردستی أمِس کوٚرمُت الحمد شریٖف تہٕ قل ہو اللہ یاد۔ وۄنۍ یی نا اَتھ زدس منٛز۔ مےٚ نِش آو جوان اکھ، دوٚپُن، مےٚ چھِ 19 سبجکٹ یاد کٔرمٕتۍ۔ کٔژ؟ 19 سبجکٹ۔ کٔژ؟ انٹرویو چھُم۔ رۄب فرمایس، میون سبجکٹ پرٛزنوتھا؟ کیٛاہ؟ یہِ چھُنا سبجکٹے، یہِ چھُنا پرنُے؟ گٔیا علامت برابر کِنہٕ نہٕ؟ یہِ فرمووُکھ قیامتٕچ علامت، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ تۄہہِ دٔپِو، نہ حض، یپٲرۍ حٲفظن دستار بندی چھِ۔ یِم چھِ ژور۔ کٔژ؟ ژور۔ یتھ علاقس منٛز اگر وٕچھو، نوجوان، تِم آسن ساسن منٛز۔ کٔژن منٛز؟ ساسن۔ یِمن نہٕ پوٚرمُتُے آسہِ۔ تہٕ ژورو سۭتۍ کیٛاہ گژھِ؟ البتہ یہِ چھِ پیشن گویی کٔرمٕژ رۄبن، یہِ ہسا گژھِ، مِٹہِ نہٕ یہِ قرآنِ مجیٖد کینٛہہ۔ اس لیے چھُ نوجوانن پننہِ جایہِ سونٛچُن کہِ خۄدا بچٲیِن، بہٕ گوٚژھُس نہٕ مٲدانِ محشرس منٛز اتھ زدس منٛز یُن۔ کٔرِو تُہۍ سٲری نوجوان ارادٕ، انشاءاللہ۔ انشاءاللہ۔ أسۍ پرو قرآنِ مجیٖد، انشاءاللہ۔ ہیٚچھو قرآنِ مجیٖد۔ انشاءاللہ۔ قرآنِ مجیٖد چھُ عربیَس منٛز، کتھ منٛز؟ عربیَس منٛز۔ کٲشِر پٲٹھۍ چھُنہٕ یہِ کینٛہہ۔ اَسہِ چھِ پنٕنۍ تجویٖد، پنٕنۍ پروننسیشن چھُس نا۔ اہن۔ تیس تہٕ طیس چھِ فرق، سیٖنس صادس فرق، کیفس قافس فرق۔ اگر کلبُن پرو کیفہٕ سۭتۍ، تیٚلہِ گوٚو ہوٗن۔ اگر موٚٹ پہن پرو، تیٚلہِ گوٚو دِل۔ قلبُن کیٛاہ؟ گٔیَس نا فرق؟ گٔیَس ہے فرق؟ اہن حظ۔ سیٖن دو زبر گوٚو سَن۔ کیٛاہ؟ سیٖن دو زبر سَن۔ سَن۔ صاد دو زبر کیٛاہ گوٚو؟ سۄن۔ کٲشِر پٲٹھۍ دَپان، یِمن چھکھ سَن دِژمٕژ۔ کیٛاہ دِژمٕژ؟ سَن۔ سَن گٔے ژوٗر۔ سۄن کیٛاہ گوٚو؟ یُس اَسہِ یِمن پٮ۪وان اَنُن چھُ یِمن نۄشَن کورٮ۪ن، تہٕ بدلیووا معنی کِنہٕ نہٕ؟ سیٖن یا زبر سَے، ییٚلہِ نہٕ أسۍ پرناوان چھِنہ نورانی قٲدی، سیٖن یا زبر سَے، سیٖن یا زبر سَے، صاد یا زبر سۄے، سۄے، کیٛاہ؟ سۄے۔ یہِ چھُ موٚٹ پَرُن۔ کٲشِر پٲٹھۍ دَپان، مکان ہیوٚت پَتہٕ سَے دِژٕس، کیٛاہ؟ سَے دِژٕس۔ دوٚپنَس، "ہے، ژےٚ چھے گٔرۍ، یہِ چھےٚ سۄے، یۄس ژےٚ حجہِ پٮ۪ٹھ أنِتھ، یہِ گٔے سۄے گٔرۍ۔ یہِ چھِ ییٖتِس تیٖتِس۔ سَے، سۄے۔" اَدٕ بدلیو سا معنی کِنہٕ نہٕ؟ اَتھ قرآنِ پاک بدلیو سا معنی؟ شیٖن پَرو، تَتھ نیرِ شُرِنۍ۔ کیٛاہ؟ یہِ چھُ حرفِ صفیٖر یا۔ نستعین۔ کیٛاہ؟ نستعین۔ سیٖن، سِٹی۔ اَس۔ اگر سے پَرو، اَتھ۔ کیٛاہ؟ اَتھ۔ قال ہے۔ مگر یی تیٚلہِ سمجھ، ییٚلہِ وۄستادَس نِش گژھو۔ کٔروا تۄہہِ ساروی ارادٕ، انشاءاللہ؟ بیٚیہِ کرو تھوڑا یاد قرآنِ پاک۔ فرمووُکھ، سُہ سیٖنہٕ چھُ وٲران گرٕ۔ کیٛاہ چھُ؟ وٲران گرٕ۔ یعنی تَمہِ سیٖنٕچ مثال چھِ وٲران گرٕچ مثال، یَتھ سیٖنَس منٛز قرآنِ پاکُک کٕہٕنۍ سُہ محفوٗظ آسہِ نہٕ۔ أکیٛاہ اوس نہ، أمِس اوس نہٕ الحمد شریٖف تہِ یاد کِہیٖنۍ، أمِس ہے بی ٹیک وٲلِس۔ اَدٕ سیٖنہٕ چھُ تَمہِ سۭتۍ کیٛاہ گوٚو؟ وٲران گرٕچ مثال۔ وٲران گرٕ گوٚو یَتھ پَش تہِ آسہِ پھُٹمُت، لَبہٕ تہِ آسن ؤسۍ پیٚمژٕ، پَتہٕ آسہِ تَتہِ گاسہٕ کھوٚتمُت، سۄے کھٔژمٕژ، کٔنٛڈۍ کھٔتمٕتۍ، تَتہِ آسن گگر نوٗل۔ فارسی وٲلۍ وَنان، "خانۂ خالی را دیو می‌گیرد۔" کیٛاہ؟ خانۂ خالی را دیو۔ دیو می‌گیرد۔ کٔر اَسہِ نیت انشاءاللہ۔ انشاءاللہ۔ سورہ یاسین کرو یاد، عم سپار کرو یاد۔ انشاءاللہ۔ پتہٕ کرو دُنیہٕچ تعلیٖم، ییٖژ پرو تیٖژ، تتھ چھنہٕ پابندیا کینٛہہ۔ اس لیے یِم مکاتب تہٕ مدارس سانہِ ایٖمانٕکۍ حفاظتٕکۍ ذٔریعہٕ۔ کانٛہہ مُسلمان گرٕ گژھِ نہٕ روزُن ییٚتہِ نہٕ قرآن خوان آسن۔ از برونٛٹھ مےٚ باسان شاید آسن 15 ؤری گٔمٕتۍ، اللہ تعالیٰ زانہِ، مگر تقریباً یِہوٚے 10 ؤری علاوٕ علاوٕ۔ لندنٕچ وفد آے یور، کتہِ پٮ۪ٹھ؟ انگلینڈ پٮ۪ٹھ علماء۔ تِمو کٔرۍ جمع واریاہن جاین علماء کرام، بیٚیہِ پرائیویٹ ادارن ہٕنٛدۍ ذمہٕ دار۔ بہٕ تہِ اوسُس أکِس مجلِس منٛز، شہرٕ ٲس اکھ مجلس۔ تِم کیٛاہ ہٮ۪تھ پیغام ٲسۍ تورٕ آمٕتۍ؟ تِم ٲسۍ آمٕتۍ پیغام ہٮ۪تھ کہِ اُمت کٮ۪ن نوجوانن ہٕنٛز کٔرِو فِکر، یِم سکوٗلن کالجن منٛز پران چھِ، یِہنٛدِ ایٖمانٕچ کٔرِو۔ کیٛاہ فِکر کرو؟ دوٚپُکھ، أسۍ ہسا چھِ انگلینڈس منٛز روزان، اَسہِ وَنیو مُسلمانن تَتہِ، پنٕنۍ بچہٕ سوٗزِوکھ صُبحٲے مکتبس منٛز اور پتہٕ گژھن دۄہس کوٚت چھُکھ گژھُن۔ تِمو مون نہٕ کینٛہہ، دوٚپُکھ، یِمن گژھِ پڑھاے حرج۔ کیٛاہ گژھٮ۪کھ؟ پڑھاے حرج۔ اس لیے مۄکلٲیِن یِم گۄڈٕ بی ٹیک، ایم ٹیک کٔرِتھ، پتہٕ دَپکھ، ؤلِو وۄنۍ بٔڑِو تُہۍ ناظرہ تہٕ گٔژھِو وۄنۍ یہِ ہسا یہِ مکتبس منٛز۔ تِمو مون نہٕ کینٛہہ۔ نتیٖجہٕ درٛاو، تِم ٲسۍ پران کرسچن سکوٗلن۔ کٕمن؟ ییٚلہِ تِم فارغ گٔے، ییٚلہِ تِمو گریجویشن کٔر، اَڑیو پوٚر 10+2، پتہٕ گٔے باقین جاین۔ نتیٖجہٕ درٛاو، تِم سٲری بنے کرسچن اَنٛد ہٮ۪تھ۔ والدینو کریو تِمن کوٗشِش، پتہٕ اَندیو نہٕ۔ تِمن ٲس 12-14 ؤرین گوٚمُت سُہ برین واش، پننہِ حساب کوٚرمُت واش، کیٛاہ کوٚرُکھ، خرابٕے کوٚرُکھ برین۔ یہِ پتہٕ ٲسۍ تِم اتھن ژوٚپ دِوان، مگر وقت اوس گوٚمُت۔ پتہٕ ٲسۍ تِم علماء کرامن نِش، ہۄنٛگنہِ کٔرہَکھ تھپھ، داڑِ کٔرہَکھ تھپھ، دوٚپ، وۄنۍ بچٲیِن سٲنۍ نٔو نسل۔ کیٛازِ؟ ہُم گٔے اتھو منٛز۔ تۄہہِ ونیووٕ تمہِ دۄہ، اسہِ مون نہٕ۔ پتہٕ کیٛاہ بنٲے تِمو مکاتب؟ بس بنووُکھ نظام اکھ کہِ یُس ہسا مکتبس منٛز یِیہِ، LKG پٮ۪ٹھ 12تھس تام، ہُپٲرۍ چھُ کھسان جمٲژ، یپٲرۍ چھُ یِوان مکتبن صُبحن شامن، سُہ بنہِ مکمل حافظ کلام اللہ۔ کیٛاہ بنہِ؟ مکمل حافظ کلام۔ تمہِ حساب اوس تِمو سُہ سیلبس، بیٚیہِ بنہِ اچھا خاصا مولوی۔ تہٕ برابر بنے تِم لڑکہٕ تہِ، لڑکی تہِ، سٲری حافظ کلام اللہ، اچھا خاصا مولوی۔ فرمووُکھ، ہُمو کرے پتہٕ سکوٗل والیو، کالجہِ والیو تِہنٛدِس ایٖمانس پٮ۪ٹھ محنت، یِمن گوٚژھ یہِ ایٖمان مۄکلُن، تِم ہیٚکۍ نہٕ کامیاب گٔژھِتھ کینٛہہ۔ معلوم سپدِ، چھُنہٕ صرف ملہٕ بنُن کینٛہہ، ہے وۄنۍ چھا میانہِ سۭتۍ ملہٕ بنُن، بلکہِ سانہِ ایٖمانُک تحفظ کرو أسۍ انشاءاللہ المستعان۔ حدیث مبارکس کرٕ بہٕ ترجمہ یوت۔ فرمووُکھ، ان اللہ تعالیٰ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ یہِ چھُ ارشاد فرماوان رسول اللہ صلی اللہ علیہ وسلم، بے شک تہٕ پٔزۍ پٲٹھۍ، ان اللہ تعالیٰ یرفع بہذا الکتاب اقواما، ییٚمہِ کِتابہِ ہٕنٛدِ ذٔریعہٕ کرِ بُلند اللہ تعالیٰ میٲنِس اُمتس اقوامن۔ بُلندی معنی گوٚو ترقی، اقتدار، غلبہٕ، دبدبہٕ، رونق، بہار، سورُے۔ بہذا الکتاب، بہذا الکتاب۔ سبب آسہِ صرف قرآن مجید۔ کیٛاہ؟ ویضع بہ آخرین، واریاہن گِرایہِ پروردگار، تِم گژھن مغلوب، تِم ہٮ۪کن نہٕ ترقی کٔرِتھ کینٛہہ، تِم گژھن مُصیبتن منٛز گرفتار، کُنہِ جایہِ بُنیُل، کُنہِ جایہِ آبہٕ ترٛٹھ، کُنہِ جایہِ نارٕ ترٛٹھ، کُنہِ جایہِ باقٕے چیٖز، بٮ۪مارِ، طوٗفان۔ بہذا الکتاب، اَمیُک سبب تہِ آسہِ یِہوٚے قرآن مجید۔ علامہ قاضی بیضاوی علیہ رحمہ چھُ لیوٚکھمُت الحمد شریف کِس ٲخرس پٮ۪ٹھ روایت کہِ قرآن پاک کِتھ کٲٹھۍ چھُ وسیلہٕ یِوان، کیٛاہ چھُ یِوان؟ وسیلہٕ یِوان۔ اور چوٗنٛکہِ قرآن پاک گژھِ تَتہِ تہِ کھڑا مٲدانِ محشرس منٛز، القرآن حجۃ لک او علیک۔ تِمو فرموو، پیشن گویی فرموو رسول اللہ صلی اللہ علیہ وسلم، أکِس بٔستی خٲطرٕ کرِ پروردگار عذابُک ارادٕ۔ کیٛاہ؟ ملٲیکن سوزِ، گٔژھِو کٔرِو فلٲنۍ بٔستی تہہ و بالا، خدایا نجات۔ خبر کیٛاہ گُزراونس۔ ییٚلہِ تِم نیرن عذاب کرنہٕ خٲطرٕ، اللہ تعالیٰ پھِرٮ۪کھ واپس۔ کیٛاہ؟ واپس۔ اَڑٕ وَتے تِم یِن واپس۔ تِم دَپن بٲری تعالیٰ ہس، یا بٲری تعالیٰ، تۄہہِ ٲسۍ واپس بُلٲومٕتۍ؟ نہ، آ، واپس بُلٲومٕتۍ۔ کیٛازِ؟ رۄب فرمایکھ، وۄنۍ کَروکھ نہٕ عذاب تام کینٛہہ، تام دِموکھ مۄہلت۔ کیٛاہ دِموکھ؟ مۄہلت۔ بیٛاکھ موقعہٕ دِموکھ۔ فی الحال نہٕ عذاب کِہیٖنۍ۔ ملٲیِک کَرن عرض، پروردگارا، وسیلہٕ کُس اکھ؟ کیٛاہ؟ وسیلہٕ کُس اکھ؟ رۄب فرمایکھ، وسیلہٕ اکھ الحمد شریف۔ وسیلہٕ اکھ؟ الحمد شریف۔ کِتھ کٲٹھۍ؟ کہِ مکتبس منٛز ٲسۍ شُرۍ پران الحمدللہ رب العالمین الرحمن الرحیم مالک یوم الدین۔ تِم ٲسۍ دپان، سون اللہ چھُ رۄب، رچھن وول، پالن وول، رٲچھ کرن وول، معاف کرن وول، مہربان، رحیم تہٕ رحمان، رحیم تہٕ رحمان۔ اے ملٲیکو، مےٚ آیہِ شرم۔ کیٛاہ؟ یِم چھِ یِہِنٛدی شُرۍ، یِم چھِ۔ وۄنۍ کیٛاہ تہہ و بالا کرکھ، دِموکھ بیٛاکھ موقعہٕ۔ پَیی چھَنہٕ اَسہِ کۭتیٛاہ لَٹہِ آسہِ ہے خۄدایَن کوٚرمُت فٲصلہٕ کُنہِ بٔستی تَلُک پٮ۪ٹھ کَرنُک، مگر یِمو آیہِ قرآنِ مجیٖد آو وسیٖلہٕ۔ معلوٗم سَپدیو، سانہِ دُنیاہُک محٲفِظ تہِ چھُ یِہوٚے قرآنِ مجیٖد بَنان، سانہِ ایٖمانُک ٲخرتُک محٲفِظ بَنان یِہوٚے قرآنِ مجیٖد۔ وۄنۍ کَرو أسۍ گۄڈٕ اِنشاءاللہ دستار بندی تِمَن بَچَن، اور تَمہِ پَتہٕ آسہِ اِنشاءاللہ دُعا، تَمہِ پَتہٕ آسہِ سنگِ بُنیاد تہِ، بیٚیہِ چھُ تَمہِ پَتہٕ پروگرام بیٚیہِ تہِ۔